خبیث و طیب۔ یا رسول اللہ، یِمن ون، دپُکھ، خبیث تہٕ پاک گژھِ نہٕ ہیوٗے۔ خبیث ناپاک چھُ ناپاکٕے، پاک چھُ پاکٕے۔ ہِچھر گژھِ نہٕ یِمن دۄن۔ قل لا یستوی الخبیث والطیب۔ پاک تہٕ ناپاک گژھی نہٕ ہیوٗ زانٛہہ۔ قرآنِ مجیدس منٛز چھُ خداوندِ کریٖمن واریاہن جاین یِژھ کتھ کٔرمٕژ۔ مٔنٛزۍ چھُ خداے فرماوان، قل ہل یستوی الاعمی والبصیر، ہیو اوٚن تہٕ گاشدار چھا ہیوٗے؟ یہِ چھِ أکِس جایہِ کتھ۔ بیٚکِس جایہِ چھِ کتھ، ہل یستوی الذین یعلمون والذین لا یعلمون، پوٚرمُت لیوٚکھمُت تہٕ ان پڑھ چھا ہیوٗے؟ یا زانن وول تہٕ بے زٲنۍ چھا ہیوٗے؟ ییٚتٮ۪ن چھُ خداوندِ کریم رسالت مآبس فرماوان، یا رسول اللہ، یِمن ون، دپُکھ، قل لا یستوی الخبیث والطیب، پاک تہٕ ناپاک نہ گژھِ نہٕ ہیوٗ۔ کتہِ پاک، کتہِ گۄناہ گار، کتہِ ثواب گار، کتہِ صالح، کتہِ بے ایمان، کتہِ گۄناہ تہٕ کتہِ ثواب۔ اتھ چھُ آسمان زٔمیٖن نہٕ کینٛہہ، بلکہِ امہِ کھۄتہٕ زیادٕ فرق۔ ہِچھر چھُنہٕ کینٛہہ۔ پتہٕ فرمان خداوندِ کریم عجیب آیت اکھ، عجیب ٹُکرٕ اکھ امے آیتُک، یُس اسہِ کران تھوڑا سونٛچنس پٮ۪ٹھ مجبوٗر۔ ولو اعجبک کثرۃ الخبیث، انسانا، اگر ژٕ پننِس گامس منٛز، پننِس زمانس منٛز وٕچھکھ خبیثٕے یٲتۍ، گۄناہ گارٕے یٲتۍ۔ کُنہِ ساتہٕ چھِنہ أسۍ ونان، اسہِ ونہِ کانٛہہ، تُہۍ کیٛازِ کران یہِ گۄناہ؟ أسۍ ٲسۍ ونان، سٲری کران، ییٚلہِ نہٕ ہُمِس تہِ مےٚ کیٛاہ، ییٚلہِ نہٕ ییٚمِس تہِ مےٚ کیٛاہ۔ یہِ چھُ عام اَسہِ زبٲنۍ پٮ۪ٹھ۔ ہے، وٕنکیٚس ہا چھُ زمانَے یِہوٚے، چھِنہ أسۍ وَنان؟ زمانَے یِہوٚے، زمانَے یِہوٚے۔ خداوندِ کریم فرمان، ولو اعجبک کثرۃ الخبیث، ژٕ ما چھُکھ تعجب کران کہِ چٲنِس زمانس منٛز چھِ خبیثٕے یٲتۍ سٲری؟ اَمیُک مطلب گوٚو نہٕ ژٕ تہِ بنکھ خبیثٕے۔ اگر چٲنِس زمانس منٛز خبیث ژٔرۍ چھِ، گۄناہ گار ژٔرۍ چھِ، اَمیُک مطلب گوٚو ژےٚ تہِ چھُے روزُن خبیثٕے یِمن سۭتۍ؟ نہ۔ فاتقوا اللہ، خدایس کھوژ۔ فاتقوا اللہ یا اولی الالباب، اگر ژٕ عقل مند چھُکھ، اگر ژےٚ عقل چھے، خدایس کھوژ۔ مےٚ چھُ یاد، پٔتمہِ لٹہِ ییٚلہِ مجلس مےٚ ییٚتٮ۪ن پٔر، مےٚ پرے عقلہِ پٮ۪ٹھٕے شاید۔ ہاں؟ تہٕ ییٚتٮ۪ن تہِ چھُ اشارٕ عقل مندس کُن۔ اگر ژٕ عٲقل چھُکھ، خدایس کھوژ۔ اگر عقل چھے، اگر نہٕ چھے، تیٚلہِ چھَنہٕ کھوژنٕچ ضروٗرت کِہیٖنۍ۔ تیٚلہِ چھُ ہیٚرِم پوہر خٲلی، تیٚلہِ چھِ ہِشی کتھا۔ یِم تہِ نبی أسۍ وٕچھان چھِ نا، حضرت نوح علیہ السلام، حضرت ابراہیم علیہ السلام، یتھ زمانس منٛز یِم ییٚلہِ آے نا، یِمن ترٛایَکھ نہٕ پوشہٕ مالہٕ نٲلۍ کٲنٛسہِ تتہِ۔ نہ، یِمن ٲسۍ نہٕ لُکھ مۄنہِ تہٕ میٖٹھۍ کران گۄڈے کِہیٖنۍ۔ اکثر نبی ٲسۍ یِتھے، کانٛہہ اوس نہٕ کٲنٛسہِ پوشہٕ مال ترٛاوان نٲلۍ۔ یِم ٲسۍ تتھ زمانس منٛز روزان، اتہِ اوس سورُے زمانہٕ آسان گُمراہ، سٲری لُکھ آسان گۄناہ گار۔ تیٚلہِ ونہن نہٕ یِم خۄدایس، خۄدایا، بہٕ کیٛاہ کرے ییٚتہِ، یِم چھِ سٲری یِتھی۔ ونہن نہ؟ یِتھ پٲٹھۍ أسۍ چھِ آز ونان خۄدایس، اکھ أکِس ونان، دپان، ہے، ادٕ کران چھُ گۄناہ، زمانَے ہا یُتھُے۔ ییٚلہِ نہٕ ہُمِس مےٚ کیٛاہ، ییٚلہِ نہٕ ییٚمِس مےٚ کیٛاہ، ییٚلہِ نہٕ ییٚمِس ہمسایس مےٚ کیٛاہ۔ یہِ چھُنہٕ جواب اتھ۔ یا روزکھ پاک، چھُکھ پاک، نتہٕ روزکھ ناپاک، چھُکھ ناپاک۔ اکھ عٲلمِ دیٖنا اکھ اوس، أمِس اوس ناو شیخ مرتضیٰ زاہد۔ یہِ بوٗزِو یہِ وارٕ کتھ۔ کُنہِ ساتہٕ چھِ أسۍ گژھان پانس نِش خۄش، نٮ۪ماز رکٲتہ پٔر، وۄنۍ چھُس بہٕ جنتی، مےٚ برابر چھُنہٕ وۄنۍ کٕہٕنۍ۔ أسۍ چھِ بیٚیہِ ناو دِوان عجیٖب، نٮ۪ماز ڈِکسا۔ وۄنۍ چھُنہٕ مےٚ برابرٕے کانٛہہ۔ اکھ عٲلما اکھ اوس ایرانس منٛز، یہِ اوس تہران روزان، أمِس اوس ناو شیخ مرتضیٰ زاہد، مشہوٗر واز خوان، سٲری ٲسۍ أمِس بُلاوان۔ تَمہِ زمانُک حضرت آغائے بروجردی رحمۃ اللہ علیہ، بوٚڑ مجتہد امام خمینیَس برونٛہہ، سُہ تہِ اوس أمِس دعوت کران گرٕ۔ یہِ کوٗتاہ بوٚڑ واز خوان گژھِ آسُن، چھُنہ؟ مجتہد چھِ واریاہ آسان، عالم چھِ واریاہ، کٲنٛسہِ چھُنہٕ کتھ گژھان تٔرِتھ۔ یہِ اوس مشہوٗر اتہِ۔ وۄنۍ اوس یہِ نٮ۪ماز پرناوان تہران أکِس مسجدِ منٛز۔ کینٛہہ کال گوٚو، دۄہ ژور گٔیا، پانٛژھ گٔیا، کیٛاہ گٔیا، تہٕ یِم أمِس پتہٕ کنہِ نٮ۪ماز چھِنہ پران، یِمو وُچھ، دوٚپُکھ، ہے، أمِس ہا وٲتۍ ژور پانٛژھ دۄہ یِہوٚے حواس ڈٔلۍمٕتِس ہی، یہِ نہ یورٕ کِس عالمس منٛز۔ ژور پانٛژھ دۄہ گٔے تہٕ گٔیَس نفر تارٕ گرٕ۔ دوٚپُس، ژےٚ کیٛاہ دٔلیٖل چھےٚ گٔمٕژ؟ ژےٚ ٹھیٖک اوسُکھ، گٔے کیٛاہ؟ اَسہِ ووت 4-5 دۄہ وٕچھان ژےٚ اوٗرۍ نہٕ یوٗرٕے۔" دوٚپنکھ، "ہے، اگر تۄہہِ پٔزۍ پٲٹھۍ بوزُن چھُو، مےٚ پٔر رٮ۪وایت اکھ، مےٚ ژٔج کھۄرو تلہٕ میٚژ نیٖرِتھ۔ بہٕ گوس پریشان۔ یا شیخ، کۄس رٮ۪وایت پٔرٕتھ؟" دوٚپُن، "مےٚ پٔر رٮ۪وایت کہِ رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماوان جناب امیر المومنینس، یا علی، ژےٚ کۭژاہ وَتہٕ چھے پَے اِنسانَس ہدایت کرنٕچ؟ مثال، مےٚ چھِ اَکھ وَتھا پَے، بہٕ کھسہٕ مِمبرَس تہٕ کَرٕ ہدایت۔ پَتہٕ بہٕ چھُسا اَتھ لایق کہِ میٛانہِ کَتھِ ہُنٛد گژھِ ہا اثر کِنہٕ سُہ سنبھالہِ دیٖگر پَتہٕ؟ مےٚ چھِ یِہوٚے وَتھ پَے، یا رَٹَن کُنہِ جایہِ بہٕ کَرَس۔ وۄنۍ ییٚلہِ اِمام آسہِ، تٔمِس کۭژاہ چھِ پَے ہدایت کِتھ پٲٹھۍ چھِ یِوان نفرَس کرنہٕ؟ چھَنا اِمامَس پَے آسان؟ اِمامَس آسہِ سیوٚدُے، ساروی کھۄتہٕ ژٔر آسہِ اِمامسٕے پَے۔ رسول اسلام فرمونس، یا علی، ژےٚ کٔژ وَتہٕ چھے پَے اِنسان سٕنٛز ہدایت کرنس؟ مولا ووٚتھُس، یا رسول اللہ، مےٚ حظ واریاہ وَتہٕ پَے، یپٲرۍ یِم نہٕ تہٕ یپٲرۍ یِم نہٕ۔ یپٲرۍ ییٚمہِ وَتہِ کرس نہٕ ہدایت، ییٚمہِ وَتہِ تہِ کرس، اگر نہٕ ییٚمہِ وَتہِ گژھس ہدایت، ییٚمہِ وَتہِ تہِ گژھس۔ دپان رسول اللہ صلی اللہ علیہ وآلہ وسلم ووٚننس، یا علی، وَن یہِ اکھ کتھ، ژےٚ چھے نا واریاہ وَتہٕ پَے اِنسانس ہدایت کرنٕچہِ؟ چھے نا واریاہ وَتہٕ پَے؟ چانہِ کھۄتہٕ ساسہٕ گنہٕ زیادٕ چھےٚ شیطانس پَے اِنسان ڈالنٕچہِ وَتہٕ۔ ژےٚ اگر اِنسان ہدایت کرنٕچہِ 100 وَتہٕ چھے پَے، شیطانس چھِ 2000 وَتہٕ پَے اِنسان ڈالنٕچ۔ فِکرے تٔری نہٕ شیطان کپٲرۍ یِیہِ، یپٲرۍ یِیہِ نہٕ یپٲرۍ یِیہِ، ییٚمہِ اَندٕ یِیہِ نہٕ ییٚمہِ اَندٕ یِیہِ۔ شیطانس چھُ اَمہِ کھۄتہٕ ژَرِ وَتہٕ پَے بہٕ کپٲرۍ ڈالَتھ ژٕ۔ یہِ چھُ مسلہٕ۔ ژےٚ یی نہٕ زانٛہہ شیطان برونٛہہ کُن پتہٕ دَپی نٮ۪ماز مہٕ پَر، زانٛہہ وٕچھکھ نہٕ ژٕ۔ ژٕ یتھ فیٖلڈس منٛز چھُکھ تی بٔنِتھ یی۔ زمیٖندار چھُکھ، أتی یی شیطان۔ واز خان چھُکھ، ییٚتی یی شیطان۔ نٮ۪ماز چھُکھ پرناوان، محرابس منٛز یی شیطان۔ أمِس چھےٚ مُختٔلِف وَتہٕ پَے، مُختٔلِف وَتہٕ پَے، مُختٔلِف وَتہٕ پَے۔ گوٚو، ییٚلہِ ژٕ پننہِ جایہِ گُمان کرکھ، بہٕ چھُس فِٹ، مےٚ برابر چھُنہٕ کٕہٕنۍ، یہِ چھےٚ غلط فہمی، یہِ چھےٚ غلط فہمی۔ اتھ غلط فہمی منٛز مہٕ روز۔ یہِ چھُ سید عبدالحسین دستگیب شیرازی رحمۃ اللہ علیہ کتاب اکھ لیچھمٕژ، استعاذہ، اردو پٲٹھۍ تہِ چھُ یہِ موجود۔ لۄکٹٕے کتاب ہنا، مگر زبردست کتاب شیطانس پٮ۪ٹھ۔ اتھ منٛز چھُ لیکھان شہید محراب، اکہِ دۄہ اوس اکھ عٲلم اکھ، یہِ اوس لیکھان کتاب، یہِ ہسا یہِ شیطانس پٮ۪ٹھ۔ تہٕ بہٕ لیکھٕ ہا کتابا اکھ، پتہٕ چھاپہٕ ہا بہٕ یہِ، ترٛاوٕ ہا بازر، لُکن ونہٕ ہا بہٕ شیطان کم کم حربہٕ چھُ کران، امہِ حربہٕ نِش بٔچِو۔ لیچھن۔ وۄنۍ آو بیٛاکھ عٲلما اکھ مُجتہدا أمِس برونٛہہ کُن، دوٚپُس، "ہے عٲلم صٲب، ژٕ کیٛاہ کران؟" دوٚپُس، "ہے بہٕ چھُس شیطانس پٮ۪ٹھ کتاب لیکھان، بہٕ ونہٕ ہا لوٗکن شیطان کوٗتاہ ذلیل تہٕ رذیل چھُ، تاکہِ تُہۍ بٔچِو شیطانس نِش۔" چلو ٹھیٖک چھُ۔ یہِ بیٛاکھ عٲلم ییٚمۍ یہِ بوٗز تہٕ یہِ شوٚنٛگ، أمۍ وُچھ خوابس منٛز شیطان۔ دوٚپنس، "شیطانا، وۄنۍ پوشکھ نہٕ ژٕ اسہِ۔" دوٚپنس، "کیٛازِ؟" دوٚپنس، "فلٲنۍ میون دوس، سُہ عٲلم چھُنا بوٚڑ عٲلم، سُہ چھُ آز لیکھان ژےٚ خلاف کتاب، ترٛایی نہٕ وۄنۍ کینٛہہ، لُکن کرِ سُہ آگاہ، پتہٕ پھسہِ نہٕ چٲنہِ والہٕ واشہِ منٛز کانٛہہ۔" شیطانن ترٛٲوٕس اسنہٕ ہنا۔ دوٚپنس، "گۄڈٕ چھُ سُے پھسیومُت، یُس مےٚ خلاف کتاب لیکھان، سُے چھُ مےٚ گۄڈے پھسومُت۔" دوٚپنس، "کِتھ پٲٹھۍ؟" دوٚپنس، "تٔمِس ووٚن مے ژٕ لیکھ کتاب۔ بہٕ اوسُس نہٕ تٔمِس کُنہِ رنٛگۍ پوشان۔ بہٕ آیوس تٔمِس کیٛاہ کیٛاہ حربہٕ کرنہِ، کم کم حملہٕ کرنہِ، بہٕ پوشہٕ نا أمِس۔ سُہ اوس با ایمان، اکہِ رژھِ پوٗشُس بہٕ اکہِ اندٕ۔ دوٚپمس، ژٕ لیکھ کتاب، ترٛوومس وسوسہٕ دِلس منٛز، لُکھ کرنے پتہٕ تعریٖف، دپن، علم کوٗتاہ چھُ أمِس، آ، اپٲری ژھٕنن بیٚیہِ تکبرس منٛز مُبتلا کٔرِتھ۔ مے لیکھنو سُہ کتاب، ژٕ مہ بامبر۔ انسان کرِ نہٕ گُمانٕے شیطان کپٲرۍ یی، کپٲرۍ آسہِ نستہِ کِنۍ۔ یہِ چھُنہٕ انسانس گُمان، یہِ چھُنہٕ گُمانٕے۔ بہٕ پرٕ واز، پتہٕ گٔژھِم لُکھ تعریٖف کرٕنۍ، لُکھ گٔژھۍ صرف میٲنۍ کتھ کرٕنۍ۔ یہِ چھا رحمٲنی سونچ کِنہٕ شیطٲنی سونچ؟ گوٚو، شیطان اوس نہٕ کُنہِ کِنۍ پوشان، پوش یپٲری۔ ژٕ یتھ فیٖلڈس منٛز چھُکھ، تپٲرۍ پوشی شیطان۔ یہِ تھاو ژٕ پننہِ جایہِ کلیئر کٹ۔ توے چھُ خداوندِ کریم فرماوان، "قل لا يستوي الخبيث والطيب"۔ یو، پاک تہٕ ناپاک چھا ہیُوٕے؟ خبیث تہٕ طیب چھا ہیُوٕے؟ گۄناہ گار تہٕ ثواب گار چھا ہیُوٕے؟ کِہیٖنۍ چھُنہٕ۔ "فاتقوا الله يا أولي الألباب"، کھوژ خدایس اگر عقل مند چھُکھ، اگر عقل چھے۔ وۄنۍ اگر انسانس جسمس کانٛہہ دود آسہِ، بٮ۪مار آسہِ نفر، گوٚو ڈاکٹرس، "ڈاکٹر صٲب، بہٕ حظ چھُس بٮ۪مار۔" ڈاکٹر چھُنہٕ دوا لیکھان أچھ ؤٹِتھ کینٛہہ۔ ڈاکٹر چھُنہٕ أچھ ؤٹِتھ دوا لیکھان۔ سُہ چھُ گۄڈٕ تشخیٖص کران، بٮ۪مٲرۍ چھےٚ کیٛاہ؟ کلہٕ دود چھا، تپھ چھا، دٔلیٖل چھا، نبض وٕچھان، ٹیسٹ کران۔ اتھ چھِ ونان وٕچھُن، بٮ۪مٲرۍ چھےٚ کیٛاہ اصلی۔ کٲنٛسہِ آسہِ کلہٕ دود آسان پٔتۍ کِنۍ بیٚیہِ کانٛہہ وجہ اصلی، کلہٕ دود چھُ تَمہِ وجہ سۭتۍ کوٚرمُت۔ بہٕ وٕچھِ ہا اصلی دود کیٛاہ چھُ۔ گۄڈٕ چھُ ڈاکٹر ڈایگنوز کران دود چھُ کیٛاہ۔ ییٚلہِ وۄنۍ ڈایگنوز کوٚرُن، پتہٕ چھُ وٕچھان یہِ، گۄڈٕ وٕچھان دود چھُ کیٛاہ، کیٛازِ گوٚو یہِ دود، زٕ چیٖز چھِ۔ چھُ کیٛاہ دود؟ مےٚ ہسا چھُ کلس دود۔ کیٛازِ گوٚو؟ ژےٚ چھے اصلی مثال کانٛہہ پرابلم، توے چھے کلس دود۔ چھُ کیٛاہ دود، کیٛازِ گوٚو؟ اینڈس چھُ ترٛیٚیِم چیٖز آسان دوا۔ یِتھ پٲٹھۍ بدن چون بٮ۪مار چھُنہ گژھان، یِتھے پٲٹھۍ چھُ شیطان کران روح چون بٮ۪مار۔ شیطانس چھِ کٲمٕے یِہے۔ تٔمِس چھُنہٕ چٲنِس بدنس سۭتۍ کانٛہہ واٹھا۔ سُہ کرِ چون روح بٮ۪مار، سُہ کرِ چون روح آلودٕ۔ یُس تہِ، مےٚ حظ چھُ حسد، ہُہ حظ پھلٲنۍ اَپُز وَنان، ہُمِس حظ کِبُر گوٚمُت، یہِ حظ دُنیا دار، یہِ حظ دھوکہٕ دِوان، یہِ حظ لُکن تھپھ دِوان، یہِ چھُ بٮ۪مار۔ أمِس چھُنہٕ دود کوٚرمُت، روحس چھُ دود، روحس چھُ حسدُک دود، روحس چھُ تکبرُک دود، روحس چھُ بُزرگ بینی ہُنٛد دود، دُنیا دٲری ہُنٛد دود۔ گوٚو شیطان چھُ سُہ اکھ وایرس أمِس نَستہِ کِنۍ ژامُت، ییٚمہِ أنٛدرٕ دود تُل۔ وۄنۍ چھُ اَتھ دوا دیُن۔ اَتھ کیٛاہ چھُ دیُن؟ دوا۔ امام زین العابدین علیہ الصلوۃ والسلام یا باقٕے علماء تہِ چھِ اَتھ شرح لیکھان کہِ اَتھ دٲدِس چھِ واریاہ دوا۔ بہٕ وَنہٕ اَمہِ پَتہٕ کم کم اِنسانَس أنٛدرِم دٲدۍ بٔڑۍ۔ اَسہِ یِوان جسمٕکۍ دٲدۍ اَتھِ، روحُک دود ما چھُ اَتھے یِوان اَسہِ؟ اگر أسۍ سٲری مانو، أسۍ ہا جسمہٕ رٔنٛگۍ چھِ أسۍ فِٹ ییٚتٮ۪ن سٲری بِہِتھ، مگر کۭتہَن آسہِ روح بٮ۪مار؟ اَڑٮ۪ن حسدُک دود روحس لاریومُت، اَڑٮ۪ن تھپھ دِنُک تہٕ ژوٗرِ ہُنٛد دود لاریومُت، اَڑٮ۪ن اَپُز وَننُک دود لاریومُت۔ یِم چھِ دٲدۍ، یِم چھِ أسۍ بٮ۪مار۔ خۄداوندِ کریم چھِ فرماوان، "فی قلوبہم مرض فزادہم اللہ مرضا۔" یِمن دِلس منٛز دود، یِمن چھُ دود، یہِ چھُ أنٛدرِم دود۔ گۄناہ چھِ أنٛدرِم دٲدۍ۔ یہِ چھُ شیطان وایرس اژان، انسان أنٛدرِم دود تُلان۔ ییٚلہِ تہِ انسان اینٹی بایوٹک چھُنہ کھٮ۪وان، أمِس ہسا چھُ دود زیادٕ، وۄنۍ پوشہِ نہٕ أمِس دوا، أمِس دِیِو اینٹی بایوٹک۔ یعنی یِم جرم أمِس أنٛدٕرۍ کِنۍ چھِ، تِمنٕے جرمن ہُنٛد دُشمن ترٛٲیِن أمِس بیٚیہِ منٛز۔ یہِ تہِ چھُ اکھ وایرسٕے یِوان ترٛاونہٕ۔ یا کانٛہہ وبا اگر پھٔہلان چھُ، پتہٕ چھُ وٕچھان یہِ وبا کَمہِ پٮ۪ٹھ پھٔہلیو، کُس وایرس چھُ ییٚمۍ یہِ جرمن یہِ وبا پھٔہلو۔ پتہٕ چھُ أمۍ سٕے جرمہٕ سُنٛد دُشمن تُلان یورٕ۔ تٔمِس گژھِ أمۍ سٕے جرمہٕ سٕنٛدِ کھۄتہٕ تھوٚد طاقت آسُن، پتہٕ چھُ سُہ اینٹیڈوٹ کران أمِس، ہُہ چھُ بچان۔ یِتھے پٲٹھۍ چھُ امام زین العابدین علیہ الصلوۃ والسلام تہِ اکھ اینٹیڈوٹ دِوان، امام علی علیہ الصلوۃ والسلام۔ دپان، اگر ژےٚ کانٛہہ تہِ دود چھی، روحٲنی دود، دِلُک دود، اتھ مُقابل چھی اینٹیڈوٹ تیار، اتھ مُقابل چھی اینٹی بایوٹک تیار۔ کیٛاہ فرماوان جناب حیدری کرار؟ وارٕ بوٗزِو، پٔرِو گۄڈٕ صلوات۔ مولا فرماوان، زاد الغضب بالحلم۔ اگر ژےٚ شرارت ژٔر چھے کھسان، گوٚو ژٕ چھُکھ بٮ۪مار۔ مگر اگر شرارت ژٔر چھے کھسان، تیٚلہِ کر نرمی زورٕ اختیار، نرمی سۭتۍ وال پنٕنۍ شرارت۔ اگر ریاکٲری تہِ پیٚیہِ کرٕنۍ نرمی ہاونہٕ خٲطرٕ، ییٖتِس کالس ژےٚ عادت گژھی۔ زاد الشر بالخیر، اگر ژےٚ شر چانہِ اتھِ یِوان چھُ نا، ژٕ کر فورس پانس، ژٕ کر خٲرٕچ کٲم، مجبوٗرن کر خٲر، 40 دۄہ گژھن ژےٚ گژھی پتہٕ عادتھٕے، پتہٕ کرکھ نہٕ ژٕ شر۔ زاد الکبر بالتواضع، اگر تکبر چھُے نا، ژٕ لاگ زور تواضع، یعنی اتھ مُقابل یُس تکبرس دُشمن چھُ تواضع، سُہ لاگ ژٕ باے فورس، ژےٚ گژھی عادت، تکبر ژلہِ ژےٚ نِش۔ زاد الغفلۃ بالیقظہ، اگر غٲفِل چھُکھ، بیدار روز۔ اگر اپُز چھُکھ ونان، کر 40 دۄہن کٲم، ون پوٚزُے پوٚز، پوٚزُے پوٚز، پوٚزُے پوٚز۔ پتہٕ وٕچھ 40 دۄہہِ گژھی ژےٚ عادت پوٚز وننس کِنہٕ۔ اسہِ چھُ غلط فہمی اکھ انسانس، مےٚ پٔر نٮ۪ماز، بس وۄنۍ چھُنہٕ مےٚ برابر کٕہٕنۍ۔ قرآن سپار پٔر، وۄنۍ چھُنہٕ مےٚ برابر کٕہٕنۍ۔ یہِ چھےٚ غلط فہمی۔ بٔڑۍ زٕ گۄناہ یِمن کُن بہٕ اشارٕ کرٕ، یِم أنٛدرۍ کِنۍ انسانس نیست نابوٗد کران چھِ، سوٗر کران چھِ انسانس، تِم گۄناہ یِمن کُن نہٕ اسہِ زۄنُے چھُ زانٛہہ۔ زٕ گۄناہ بٔڑۍ۔ فرماوان امام جعفر صادق علیہ السلام، اکھ صلوات حظ سوٗزمٕژ۔ انسان غلط فہمی ہُنٛد شکار۔ انسانس گُمان، أمِس غلط فہمی، أمِس اشتباہ، بہٕ چھُس خۄدایس ٹوٹھ۔ یہِ ٲسۍ برونٛہہ یہوٗدۍ کران۔ خۄداوندِ کریم گوٚمُت مجبوٗر رسالت مآبس وننہٕ خٲطرٕ، یا رسول اللہ، یِمن یہوٗدٮ۪ن ون، تُہۍ نہ چھِو نہٕ ٹٲٹھۍ میٲنۍ، تۄہہِ کیٛاہ چھُو پننہِ جایہِ گُمان، أسۍ گٔے خۄدایس ٹٲٹھۍ؟ یِتھے پٲٹھۍ چھُ کُنہِ ساتہٕ اَسہِ تہِ پننہِ جایہِ گُمان، أسۍ گٔے تٔمِس پنٕنۍ۔ أسۍ چھِنہٕ تٔمِس پنٕنۍ، تٔمِس چھُ سُے پنُن ییٚمِس تقویٰ آسہِ۔ یہِ چھِ اَسہِ غلط فہمی اکھ۔ تٔمِس چھُ سُے پنُن یُس صاف آسہِ، تٔمِس چھُ سُے پنُن یُس صالح آسہِ۔ ژےٚ تھوٚوُتھ ہنٛگس پٮ۪ٹھ صحیح کٔرِتھ، بہٕ چھُس تٔمِس خاص، باقٕے سٲری عام۔ یہِ چھےٚ غلط کتھ، یہِ چھےٚ غلط کتھ۔ فرماوان امام جعفر صادق علیہ السلام، تِم زٕ گۄناہ یِمن کُن انسانس کم توجہ چھُ، سٮ۪ٹھاہ کم توجہ۔ سٲری چھِ یِمن گۄناہن منٛز مُبتلا، مگر تِم چھِ تِم زٕ گۄناہ، أکِس گۄناہس منٛز چھِ ثواب گار مُبتلا زیادٕ، یِم صالح نماز گُزار چھِ، زکوٰۃ دِنہٕ وٲلۍ چھِ، روزدار روزن وٲلۍ چھِ، أکِس گۄناہس منٛز چھِ سٲری مُبتلا تِم۔ بیٛاکھ گۄناہ چھُ سُہ، اتھ منٛز چھِنہٕ نٮ۪مٲزۍ زکوٰۃ دِنہٕ وٲلۍ، روزدار چھِنہٕ اتھ منٛز مُبتلا کینٛہہ، اتھ منٛز چھِ بے نٮ۪مٲزۍ مُبتلا۔ کیٛاہ گۄناہ چھُ؟ گۄڈٕنیُک گۄناہ گوٚو استکثار الطاعہ، دوٚیِم گۄناہ استحقار المعصیہ۔ بہٕ کرٕ یِمن دۄن ترجمہٕ، یِمنٕے دۄن کرٕ تشریح تہٕ مجلس کرٕ تمام۔ پٔرِو صلوات۔ تۄہہِ چھا پَے استکثار الطاعت کیٛاہ گوٚو؟ یہِ چھُ گۄناہ اکھ۔ استکثار الطاعت گوٚو، اگر ژےٚ نٮ۪ماز پٔرٕتھ، روزدار روٗزُکھ، صدقہٕ دِتُتھ، پتہٕ دوٚپُتھ، کٲمہ کٔر مےٚ، مےٚ پٔر، بیٚیہِ پٔرا کٲنٛسہِ؟ یِتھے نا اتھ پٮ۪ٹھ گژھُن گُمان ہیوٗ، تکبر ونہٕ نہٕ بہٕ۔ یِتھے پنٕنۍ عمل مانٕنۍ جان تہٕ بٔڑ۔ چھِنہ أسۍ کُنہِ ساتہٕ کران، کانٛہہ نٮ۪ماز گُزارا پکان وتہِ، پتہٕ چھُ نِچ نظر وٕچھان باقین لُکن۔ چھا؟ أمۍ سٕنٛز نٮ۪ماز لگہِ نہٕ کُنے۔ اتھ ونان استکثار الطاعہ، یہِ چھُ گۄناہ اکھ۔ یۄس اطاعت ژےٚ کٔرٕتھ، نٮ۪ماز پٔرٕتھ، حج کوٚرُتھ، قرآن پوٚرُتھ، وۄنۍ چھُکھ أتھۍ نٮ۪مازِ پٮ۪ٹھ، قرآنس پٮ۪ٹھ تہٕ حجس پٮ۪ٹھ تکبر کران، مےٚ برابر چھُنہٕ وۄنۍ کٕہٕنۍ۔ یہِ چھُ بوٚڑ گۄناہ۔ ژےٚ نہٕ پَیی، ژےٚ آمُت شیطان اَپٲری، اَپٲری ژامُت نَستہِ کِنۍ، اِنسانَس نہٕ پَیی۔ ہنٛگہٕ منٛگہٕ ما وَنہِ رسول اللہ صلی اللہ علیہ وآلہ وسلم، یا علی، چانہِ کھۄتہٕ ژَرِ وَتھ چھےٚ شیطانَس پَے گُمراہ کرنٕچ، بیٚیہِ کِتھ پٲٹھۍ چھُ گُمراہ کرُن؟ ژےٚ چھے ہدایت کرنٕچ وَتہٕ پَے، اِنسانَس کِتھ پٲٹھۍ کرٕ بہٕ ہدایت؟ چانہِ کھۄتہٕ ژَرِ وَتھ چھےٚ شیطانَس پَے، بہٕ کِتھ پٲٹھۍ کرَن اِنسان گُمراہ؟ أمِس آمُت یی لٲگِتھ۔ تُہۍ وٕچھِو خطرناک مسلہٕ کوٗتاہ چھُ یہِ۔ اتھ کُن چھُنہٕ اَسہِ زۄنٕے۔ اتھ گۄناہس چھِ ونان استکثار الطاعہ، پننِس اطاعتس پٮ۪ٹھ بجر کرُن، بجر زانُن، مےٚ کٔر بٔڑ اطاعت، مےٚ برابر تہِ چھا کانٛہہ؟ یہِ گوٚو اکھ گۄناہ۔ اتھ منٛز چھِ نٮ۪مٲزۍ مُبتلا سٲری، سٲری نہٕ کینٛہہ، اکثر۔ روزدار، یعنی صالح انسان چھُ أتھۍ منٛز مُبتلا۔ بیٛاکھ گۄناہ چھُ استحقار المعصیہ، گۄناہ زانُن لوٚت۔ تِم چھِ گۄناہ گار۔ گۄناہ کوٚرُکھ، پتہٕ دوٚپُکھ، وَلہٕ وۄنۍ اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَتھ وَنان استحقار المعصیہ۔ وَلہٕ وۄنۍ خانہ کعبہٕ پیوٚوا ؤسۍ؟ چھِنہ کُنہِ ساتہٕ وَنان، اَمہِ سۭتۍ نہ گژھِ، یوٗت نہ چھُنہٕ دیٖن، اَمہِ سۭتۍ نہ گژھِ نہٕ کینٛہہ، کٔرِو گۄناہ۔ یہِ گۄناہ لوٚت زانُن تہِ چھُ گۄناہ۔ گۄناہ لوٚت زانُن کیٛاہ چھُ؟ عبادت تھٔز زانٕنۍ کیٛاہ چھےٚ؟ گۄناہ۔ ژےٚ اگر عبادت کٔر، پتہٕ دَپَکھ، مےٚ برابر چھُے نہٕ وۄنۍ کانٛہہ، بہٕ چھُس ساروی کھۄتہٕ سیوٚد تہٕ صالح تہٕ چھوٚلمُت تہٕ چھٔلِتھ تہٕ چھٔکِتھ نفر۔ ژٕ چھُکھ گۄناہ کران یہِ، کیٛازِ ژےٚ چھُ تکبر گوٚمُت عبادتہٕ سۭتۍ۔ تَوَے ییٚلہِ دعایہِ مکارم الاخلاق أسۍ پران چھِ، امام زین العابدین علیہ الصلوۃ والسلام امام، سہل کتھا ما چھےٚ؟ مےٚ ہیوٗ نابکار انسان، مےٚ ہیوٗ ذلیل، عبدِ ذلیل اگر خۄدایس ونہِ، خۄدایا مےٚ کٔرۍ گۄناہ، گۄناہ چھِم کٔرمٕتۍ، خۄدا بخشن۔ ییٚلہِ وۄنۍ امام فرماوِ، امام زین العابدین علیہ السلام، دعایہِ مکارم الاخلاق چھُ مفاتیح الجنانس منٛز موجود۔ تۄہہِ چھا پَے امام کیٛاہ ونان خۄدایس؟ دعا کران، دپان چھُس، خۄدایا، واستقلال الخیر وان کثر من قولی و فعلی واستکثار الشر۔ خۄدایا، مےٚ دِ توفیق، بہٕ گوٚژھُس نہٕ پنُن خٲر پننٮ۪ن نظرن منٛز بوٚڑ بناوُن، یعنی بہٕ گوٚژھُس نہٕ فخر کرُن پننٮ۪ن خٲرن پٮ۪ٹھ، بہٕ گوٚژھُس نہٕ فخر کرُن پننِس اطاعتس پٮ۪ٹھ، بہٕ گوٚژھُس نہٕ فخر کرُن پننِس نٮ۪مازِ پٮ۪ٹھ کینٛہہ، نہ، نہ، اتھ پٮ۪ٹھ نہٕ۔ تہٕ خۄدایا، بہٕ گوٚژھُس نہٕ پنٕنۍ گۄناہ لوٚتۍ زانُن کینٛہہ۔ نتہٕ ما کرِ امام گۄناہ؟ سُہ چھُ معصوم۔ عصمت از طرفِ خدا، اتہِ نے چھُنہٕ گۄناہ ووٚتھمُتُے، اتہِ چھُے نہٕ گۄناہ ووٚتھمُت۔ یہِ کیٛاہ وۄنۍ ونان؟ سانہِ خٲطرٕ، چانہِ خٲطرٕ، سمجھاونہٕ خٲطرٕ، خدایا، بہٕ گوٚژھُس نہٕ پنٕنۍ گۄناہ لوٚتۍ زانُن، کیٛازِ گۄناہ لوٚت زاننُے چھُ بذاتِ خۄد اکھ بوٚڑ بارٕ گۄناہ۔ توے چھُ حضرت داوودس علیہ الصلوۃ والسلامس خدا کران وحی، دپان چھُس، داوود، بشر المذنبین وانذر الصدیقین۔ یا داوود، زٕ کامہِ کر، زٕ کامہِ چھِ کرنہِ۔ کیٛاہ کیٛاہ؟ بشر المذنبین، یِم گۄناہ گار چھِنا، تِمن دِ خوشخبری۔ گۄناہ گارن کیٛاہ چھے دِنۍ؟ جواب دِیِو سا، کیٛاہ چھے دِنۍ گۄناہ گارن؟ وانذر الصدیقین، یِم صدیق تہٕ صالح چھِنا، یِم کھوژناوُکھ۔ دَپان حضرت داوود گوٚو پریشان، خدایا، تَنہٕ پٮ۪ٹھ اوس ہم وَنان، گۄناہ گار کھوژناوُکھ، یِمن دَپ گۄناہ مہٕ کر۔ یِم صدیقین صالح تہٕ پاک چھِ، یِمن دِ خوشخبری، دوٚپُکھ، تۄہہِ چھُو جنت میلنہٕ وول۔ آز چھِ ہم نٔوٕے کتھا ونان، وبشر المذنبین، گۄناہ گارن دِ بشارت تہٕ خوشخبری، وانذر الصدیقین، ہُم کھوژناوُکھ، ہُم کرُکھ ہُشار، ہُمن دِ وارننگ۔ خدایا، بہٕ کِتھ پٲٹھۍ دِمکھ یہِ وارننگ؟ ہُمے گۄناہ گار تہٕ خوشخبری کیٛاہ دِمکھ؟ خدایا ووٚنُس، اچھا، گۄناہ گارس چھنا خوشخبری یِوان دِنہٕ؟ دوٚپُس، خدایا، کِتھ پٲٹھۍ؟ خداوندِ کریمن فرمونس، بشر المذنبین بان اقبل التوبہ۔ گۄناہ گارن دِ بٔڑ خوشخبری کہِ گۄناہ گارو، اگر توبہٕ کٔرِو، اکھ قدم بڑٲیِو خدایس کُن، خدا بڑِ 10 قدم تۄہہِ کُن، تُہُنٛد توبہٕ کرِ۔ یہِ دِیِو خوشخبری گۄناہ گارن۔ اگر گۄناہ گارس أسۍ دپو، ژےٚ نہ أنٛدی نہٕ بہٕ کِہیٖنۍ، ژٕ تہٕ گوکھ وۄنۍ خراب، وۄنۍ چھُے ژےٚ دَزُن کُنہِ تہِ حالتس منٛز، سُہ کریا گۄناہ کِنہٕ سُہ ہیٚیہِ پتھ؟ سُہ کرِ گۄناہ زیادٕ۔ ژےٚ چھُے گۄناہ گارس دِلاسہٕ دیُن، سہلٕے چھُ۔ گۄناہ گوٚو، ژےٚ کوٚرُتھ سٮ۪ٹھاہ بوٚڑ خطا، نار چھُ ژےٚ لیکھِتھ، اَمیُک مطلب گوٚو نہٕ نارسٕے منٛز یوت چھُے ژےٚ وَسُن۔ نہ، اگر ژٕ یژھکھ، ژٕ ہٮ۪ککھ پننہِ خٲطرٕ جنتُک دروازٕ تہِ یَلہٕ۔ تۄہہِ چھو پَے بوٚڑ مُشکِلہ کیٛاہ چھُ سٲنِس سماجس منٛز؟ أسۍ چھِ جلدی ٹیگ لگاوان کٲنٛسہِ۔ ہا، یِم گٔے تِم، یِمن اَندِ نہٕ۔ ہے، کوٚت پھلہٕ کتھ گامس چھُ گژھُن؟ تِمن اگر حضرت علی نعوذ باللہ پانہٕ تہِ یی، تِمن اَندِ نہٕ۔ یہِ چھُ گۄناہ، یہِ چھُ گۄناہ۔ نا اُمید گژھُن چھُ گۄناہ۔ حضرت یونس تہِ گٔیو علیہ السلام پننِس قومس نِش نا اُمید، دوٚپُن، یِمن اَندِ نہٕ کِہیٖنۍ، بس سُہ ژوٚل۔ وذا النون اذ ذهب مغاضبا۔ پتہٕ ژوٚل، خداوندِ کریمن دوٚپُس، یا نوح، ژےٚ پزی نہٕ یہِ کرُن، ژٕ گوٚکھ نا اُمید؟ دوٚپُن، یِمن اَندی نہٕ کینٛہہ۔ نایہِ منٛز چھُ حضرت نوح علیہ السلام، گاڈا ییٖتن بٔڑ بارٕ مٕژرٲوتن دہانہٕ، حضرت نوحٕے نیوٗکھ، یہِ حضرت یوٗنسٕے نیوٗکھ نٮ۪نٛگلٲوِتھ۔ پتہٕ گوٚو تٔمِس احساس، خدایا، مےٚ کوٚر گۄناہ، مےٚ کیٛاہ گوٚو یہِ، مےٚ کیٛاہ گوٚو؟ پتہٕ پوٚرُن لا الہ الا انت سبحانک انی کنت۔ أڑۍ چھِ پران انی کنت، یعنی ژٕے چھُکھ ظٲلِم خدایا، نعوذ باللہ۔ انی کنت، بہٕ چھُس ظٲلمیٖنو منٛز۔ انی کنت من الظالمین، مےٚ کوٚر ظُلم۔ پتہٕ توٚگ خدایس حضرت یونس علیہ السلام گاڈِ ہٕنٛدِ شِکمہٕ نٮ۪بر۔ ییٚلہِ خدایس گاڈِ ہٕنٛدِ شِکمہٕ نٮ۪بر توٚگ کڑُن، ژٕ چھُکھ نا آسان مُصیبتن منٛز کُنہِ ساتہٕ گیٖر، پریشٲنی، ٹینشن، مُشکِل، پتہٕ دپان، بہٕ نیرا ییٚمہِ منٛز نٮ۪بر کِنہٕ نہ؟ خدایس توٚگ حضرت یونس گاڈِ ہٕنٛدِ شِکمہٕ منٛز نٮ۪بر کڑُن۔ خدایس تگکھ نا ژٕ ٹینشنو منٛز نٮ۪بر کڑُن، مُصیبتو منٛز نٮ۪بر کڑُن، مُشکِلاتو منٛز نٮ۪بر کڑُن؟ شک چھُکھ کران خداے سٕنٛدِس رحمان آسنس پٮ۪ٹھ؟ دوٚپُس حضرت داوٗد علیہ السلامن خدایس، خدایا، گۄناہ گارن کۄس خوشخبری دِمہٕ؟ خداوندِ کریمن فرمونس، داوٗد، گۄناہ گارن دِ یہِ خوشخبری، بشر المذنبین بان اقبل التوبہ۔ تِمن دپ، توبہٕ تُہُنٛد گژھِ قبوٗل، کٔرِو توبہٕ کُنہِ پٲٹھۍ، جلدی کٔرِو توبہٕ۔ اچھا، حضرت داوٗد ووٚن، چلو ٹھیٖک، گٔے خوشخبری گۄناہ گارن۔ وۄنۍ یِم ثواب گار تہٕ صدیق تہٕ صالح تہٕ پاک چھِ، تِم کِتھ پٲٹھۍ کھوژناوکھ بہٕ؟ خدایَن ووٚنُس، نیر کھوژناوُکھ، دَپُکھ، وَأَمَّا الصِّدِّيقِينَ أَنذِرْهُمْ يُعْجَبُ أَعْمَالُهُمْ۔ تِمن دَپ، یُتھ نہ پننٮ۪ن نیک عملن پٮ۪ٹھ فخر کٔرِو، أسۍ چھِ کم تام۔ یُتھ نہٕ فخر کٔرِو۔ کٲنٛسہِ آسان پتہٕ عادت، بہٕ چھُس نمازِ شب پران، بیٚیہِ چھا پران کانٛہہ؟ پتہٕ تِتھ پٲٹھۍ کران کتھ، بیٚکِس دِوان ہٲوِتھ، بہٕ چھُس نماز پران، بہٕ چھُس نماز شب پران۔ یُس نہٕ نماز شب پرِ، تٔمِس چھِ ہنِچ نظرِ پتہٕ۔ یِم کم گٔے، بہٕ چھُس بہٕ۔ یہِ چھُ گۄناہ، بذاتِ خۄد گۄناہ۔ گوٚو، أمِس چھُ شیطان نستہِ کِنۍ ژامُت۔ أمِس چھُ شیطان نمازِ شب لٲگِتھ آمُت۔ گوٚو، گۄنہو منٛز بوٚڑ گۄناہ کیٛاہ گوٚو وۄنۍ؟ استکثار الطاعہ۔ اطاعت بٔڑ مانٕنۍ، پننِس اطاعتس پٮ۪ٹھ فخر کرُن، یہِ چھُ بوٚڑ گۄناہ۔ یہِ چھُ بوٚڑ گۄناہ۔ توے ملائک یِم چھِنہ، انسان چھُ بشر، أسۍ ہٮ۪کو گۄناہ تہِ کٔرِتھ، عبادت تہِ کٔرِتھ، مگر ملائکن چھُنہٕ سُہ سسٹم انسٹالٕے، تِم ہٮ۪کن گۄناہ کٔرِتھ۔ تۄہہِ چھا پَے، ملائک ہٮ۪کن نہٕ یِتھ پٲٹھۍ گۄناہ کٔرِتھ عام پٲٹھۍ، نہ، یِتھ پٲٹھۍ أسۍ چھِ گۄناہ کران۔ ملائک چھِ بناونَے آمٕتۍ صاف تہٕ صالح۔ تِمن چھِ اَکٕے کٲم، تِمن چھےٚ خۄداے سٕنٛز عبادت۔ أڑۍ ملائک چھِ ہیٚرِ آسان ذِکِر کران، تِم چھِ عمرِ کران ذِکرٕے یوت، ذِکرِ ورٲے نہٕ کِہیٖنۍ۔ أڑۍ ملائک چھِ عرشس پٮ۪ٹھ، تِمن چھِ خۄدایَن ڈیوٹی تھٲومٕژ فِکِر کرٕنۍ، تِم چھِ عمرِ کران فِکرِ، خۄداوندی یٲژ، فِکرِ ورٲے نہٕ کِہیٖنۍ۔ کینٛہہ ملائک چھِ تِم، تِمن چھُ صرف رکوع کرُن، تِمن چھُ خۄدایَن دوٚپمُت رکوع یوت گژھِ کرُن، تِم چھِ عمرِ کران رکوع یوت، رکوع ورٲے نہٕ۔ أڑۍ سجدٕ، أڑۍ تسبیح، سارنٕے ملائکن چھِ یی۔ گوٚو، ملائکن نِش ما ہٮ۪کو ؤنِتھ یِمو کوٚر گۄناہ یا یِمو کوٚر نہٕ گۄناہ؟ یِم چھِ بناونہٕ آمٕتۍ کَمہِ خٲطرٕ؟ عبادت خٲطرٕ۔ کیازِ یِہنٛدِ خٲطرٕ چھُنہ قرآنِ مجیٖد فرماوان، یفعلون ما یؤمرون۔ یِم چھِ تی کران یہِ خۄدایَن تِمن ووٚن۔ مگر نہج البلاغہ اکھ خطبہٕ چھُ مےٚ لیکھِتھ تھوٚومُت جنابِ حیدرِ کرار علی علیہ الصلوۃ والسلام چھُ خطبہٕ نمبر 104 چھُ یہِ غالباً، یا چھُ 105، نتہٕ چھُ 100۔ مولا فرماوان، انہم لم یعبدوک حق عبادتک۔ آ ملائکو، تُہۍ چھِو نا عبادت کران؟ کٲنٛسہِ ملائکس وٲتۍ 2 کرور ؤری کران عبادت۔ مولا فرماوان، توتہِ ہیوٚکُن تۄہہِ خۄداے سُنٛد حق چھُنہٕ ہٮ۪کان توتہِ ادا کٔرِتھ۔ ژٕ چھُکھ پران نٮ۪مازِ زٕ رکٲژ تھٲوٕتھ مِنت۔ ملائکن وٲتۍ زۭز کرور ؤری، 33 کرور ؤری، 33 بلین ییٲرٕس خۄداوندِ کریٖم سٕنٛز کیٛاہ کران؟ مولا فرماوان، تِمو تہِ اگر امہِ کھۄتہٕ دۄگنہٕ، امہِ کھۄتہٕ 10 گنہٕ تہِ عبادت روزن کران، توتہِ ہٮ۪کن نہٕ تٔمِس خۄداے سُنٛد حق نکھٕ وٲلِتھ، یُس تٔمۍ سُنٛد عبادتُک حق چھُ۔ تہٕ چٲنۍ تہٕ میٲنۍ چھنہٕ کتھٕے اتہِ۔ عبادتس پٮ۪ٹھ فخر، استکثار الاطاعہ، پنٕنۍ اطاعت بناوٕنۍ بٔڑ، بس مےٚ برابر چھُنہٕ وۄنۍ کٕہٕنۍ۔ پتہٕ فرمان مولا، ولم یطیعوک حق طاعتک۔ ملائک ییٖژاہ اطاعت کران چھُ خۄداوندِ کریٖم سٕنٛز، اگر أمۍ دۄگنہٕ، ژۄگنہٕ، پانٛژھ گنہٕ، 100 گنہٕ، 1000 گنہٕ، لچھ گنہٕ تہِ اطاعت بیٚیہِ تہِ کرن، توتہِ وسہِ نہٕ حقِ خۄدا نکھٕ۔ انسان، ژےٚ کتھ پٮ۪ٹھ گُمان؟ ژےٚ کتھ پٮ۪ٹھ غلط فہمی؟ کُس تانۍ آو مولا علی علیہ الصلوۃ والسلامس نِش، دوٚپُس، مولا، سألہ عن درجات المحبین، مےٚ وَن محب کم گٔے، خۄداے سٕنٛدۍ محب کم گٔے، محبتُک درجہٕ کیٛاہ چھُ؟ محبتس چھُ درجہٕ۔ مثال، حضرت سلمان تہِ چھُ جناب علی علیہ السلام سُنٛد صحابی، حضرت ابو ذر غفاری تہِ چھُ۔ سلمان چھُ أکِس درجس پٮ۪ٹھ، ابو ذر غفاری چھُ بیٚکِس درجس پٮ۪ٹھ۔ درجہٕ بندی چھےٚ۔ ایٖمانس تہِ چھِ درجہٕ بندی، محبتس تہِ چھےٚ درجہٕ بندی۔ نفر آو بخدمت مولائے کائنات، امیر المومنین علی ابن ابی۔ مولا، محبتس کۭتیاہ درجہٕ؟ مولا ووٚن، 72 درجہٕ چھِ۔ کٔژ؟ 72 درجہٕ چھِ محبتس۔ مولا، مےٚ وَن سٲری درجہٕ اَکہِ اَکہِ۔ مولا ووٚن، یِم چھِنہٕ وَننہٕ یِوان۔ بہٕ وَنَے ژےٚ گۄڈٕنیُک ابتدٲیی درجہٕ۔ ٲخری درجس تام واتَکھ نہٕ ژٕ۔ ہسا وَن مولا، مےٚ وَن گۄڈٕنیُک درجہٕ کیٛاہ چھُ محبتُک؟ یعنی خۄدایَس سۭتۍ محبتٕکۍ چھِ کٔژ درجہٕ؟ 72 درجہٕ چھِ خۄدایَس سۭتۍ محبتٕکۍ۔ گۄڈٕنیُک درجہٕ کیٛاہ چھُ؟ گۄڈٕنیُک تہِ ابتدٲیی درجہٕ کٕنہٕ کٔنۍ چھےٚ، استعظم ذنبہ واستکثر طاعہ۔ گۄناہ اگر کرکھ، تِم گژھن بُزرگ مانٕنۍ، لوٚتۍ گژھن نہٕ گۄناہ مانٕنۍ، تِم گژھن گوٚبۍ مانٕنۍ۔ گۄناہ کوٚرُم، یہِ چھُ گوٚب مانُن۔ بیٚیہِ، واستکثر طاعہ، اگر اطاعت یا نماز یا جان کٲم، نیک کٲم کٔرٕتھ، یہِ گژھِ نہٕ گوٚب مانٕنۍ، یہِ گژھِ لوٚژٕے۔ یعنی ادلہِ بدلہٕ چھُ۔ گۄناہ نہٕ گوٚب مانُن، گۄناہ نہٕ لوٚت مانُن، گۄناہ کیٛاہ گژھِ مانُن؟ اطاعت گژھِ نہٕ گوٚب مانٕنۍ کہِ کیٛاہ گژھِ مانٕنۍ؟ یعنی مےٚ کوٚر گۄناہ، مےٚ کوٚر بوٚڑ بارٕ گۄناہ، مےٚ کیٛاہ بنہِ؟ اچھا، مےٚ پٔر نٮ۪ماز، نٮ۪مازا پٔرٕم نہ۔ یعنی یہِ گوٚو نہٕ کِہیٖنۍ، یہِ گوٚوُے نہٕ کینٛہہ، مےٚ پَزِ نہٕ اَتھ پٮ۪ٹھ فخر کَرُن۔ مولاہَن ووٚنُس، یہِ چھِ ابتدا، یہِ چھِ 72 کیو درجو منٛزٕ گۄڈٕنیُک درجہٕ۔ أمۍ نفرَن بوٗز، أمِس گوٚو گاش پَتھ کُن، یُتُے۔ دوٚپُس، یہِ چھا گۄڈٕنیُکُے درجہٕ؟ دوٚپنَس، یہِ چھُنہٕ ٲخری درجہٕ کینٛہہ، یہِ چھُ محبتُک تہٕ ایٖمانُک گۄڈٕنیُک درجہٕ۔ مولا دوٚپنَس، بس، مےٚ چھِنہٕ باقٕے درجہٕ بوزٕنۍ۔ اکھ صلوات حظ۔ تَوَے ییٚلہِ تہِ کانٛہہ مدیٖنَس منٛز تِمن دۄہن یی ہا نہٕ، أسۍ چھِ کران فخر کتھ پٮ۪ٹھ؟ عبادتن پٮ۪ٹھ فخر، نٮ۪مازِ پٮ۪ٹھ فخر۔ یعنی شیطان یی نہٕ ژےٚ حملہٕ کٔرِتھ، شیطان دَپی نہٕ ژےٚ، "وَلہٕ چےٚ شراب"، ژٕ چَکھٕے نہٕ۔ یُس بہٕ راتھ نوگام یہِ کتھ ؤنۍ مےٚ راتھ تتہِ، کہِ شیطان یی نہٕ یہِ ہسا یہِ نٮ۪ماز گُزارس وَنہِ، نٮ۪ماز گژھِ نہٕ پرٕنۍ، نٮ۪ماز گُزار مانیا شیطان سُنٛد یہِ کتھ؟ سُہ یی أمِس یِہوٚے نٮ۪ماز لٲگِتھ۔ تران فِکرِ تۄہہِ؟ دَپٮ۪س، "پَر نٮ۪ماز، وۄتھ سُلہِ آس وۄتھان، وۄتھ سُلے۔" مگر ییٚلہِ سُلہِ وۄتھان آسَکھ، آنٛگنَس منٛز نیرٕ، ژاسا واسا ٲسۍ کران، لُکھ تہِ ٲسِکھ بیدار کران، تاکہِ تِمن تہِ باسہِ چھُکھ نٮ۪ماز پران۔ گوٚو اَپٲری آس۔ ژٕ یَتھ فیٖلڈَس منٛز چھُکھ، تٔتھۍ فیٖلڈَس منٛز چھُ شیطان یِوان ژےٚ۔ سُہ چھُ زیٖرک تریٖن مخلوق شیطان، چالاک تریٖن مخلوق شیطان۔ تٔمِس چھِ پَے مےٚ کَپٲرۍ چھُ یُن، تٔمِس چھِ پَے مےٚ کَپٲرۍ چھُ یُن۔ لہذا پننٮ۪ن عملن پٮ۪ٹھ گژھِ نہٕ فخر کرُن کینٛہہ۔ استکثار الطاعہ چھُ بوٚڑ گۄناہ، یعنی پنٕنۍ اطاعت مانٕنۍ بٔڑ۔ نٮ۪ماز پٔرٕم، پتہٕ گوٚو، وۄنۍ چھُ سہلٕے، سہل چھُنہٕ، سہل چھُنہٕ۔ کیٛاہ پتہ ژےٚ گٔیے نٮ۪ماز قبوٗل کِنہٕ نہ؟ کیٛاہ پتہ؟ مطمئن مہٕ روز اتھ عملہِ پٮ۪ٹھ، مطمئن مہٕ روز عملہِ پٮ۪ٹھ۔ نہ، نہ۔ اچھا، ییٚلہِ تہِ مدیٖنس منٛز کانٛہہ پوٚژھا یی ہے تِمن دۄہن، پتہٕ ٲسۍ دپان، "ییٚتہِ کُس چھُ ساروی کھۄتہٕ کریٖم، کُس چھُ ییٚتہِ؟" زٕ رٮ۪واج چھِ اتٮ۪ن، یا ٲسۍ ہاوان امام حسن مجتبیٰ سُنٛد گرٕ، اڑٮ۪ن کِتابن منٛز چھُ لیکھِتھ امام حسین یا امام حسن مجتبیٰ، ہِشی کتھا چھِ وۄنۍ۔ بہرحال امام حسین، امام حسن۔ دپان ٲسۍ أسۍ، امام حسن مجتبیٰ چھُ سخی تریٖن، کریٖم تریٖن نفر۔ اگر أمۍ سٕنٛدِس دروازس پٮ۪ٹھ گژھکھ، رد کری نہٕ، ژھوٚرُے کٔڑی نہٕ واپس کینٛہہ۔ پتہٕ گوٚو اکہِ دۄہ اکھ نفرا اکھ ووت امام، ییٚتٮ۪ن چھُ بہرحال امام حسین علیہ السلام سُنٛد ذِکر مےٚ لیوٚکھمُت کِتابو پٮ۪ٹھ، تہٕ مگر اڑٮ۪ن جایَن چھُ وٕچھمُت امام حسن مجتبیٰ۔ گوٚو امام سٕنٛدِس خدمتس منٛز، پوٚرُن شعر اکھ۔ شعر کیٛاہ پوٚرُن؟ دوٚپنس، "مولا، اگر نہٕ ژٕ تہٕ چون بٔڈِ باب آسہِ ہا، أسۍ آسہو وُنہِ تہِ بُت پرستٕے۔ تۄہہِ دیُتوٕ دیٖنس چھپہِ پنُن پان، تۄہہِ ووٚنوٕ دیٖن، تۄہہِ ووٚنوٕ۔" مولاہن دوٚپُس، "وَن، ضوٚرتھ کیٛاہ چھی؟ غریٖب چھُس، کینٛژھا دِ درایہِ خۄدا۔" مولاہن ترٛٲوٕس نظر، یا امام حسن مجتبیٰ نتہٕ امام دۄیو منٛز اکھ۔ ترٛٲونس نظر، "کمبر، 4000 دینار چھی أنٛدرٕ کنہِ، أکِس جنگس منٛز مالِ غنیٖمت میلیومُت، سُہ اَن یوٗرۍ، ییٚمِس دِمو۔" 4000 دینار گوٚو واریاہ، درہم نہٕ کینٛہہ، دینار۔ درہمس اوس قۭمتھ کم، دینارس اوس قۭمتھ زیادٕ۔ یعنی اگر تتھ زمانس منٛز کٲنٛسہِ دینار یی ہا دِنہٕ تہٕ بیٚیہِ دِ 4000، مطلب گوٚو مکان ہیٚکہِ ہا بنٲیِتھ، فِٹ کرِ ہا مکان۔ تِم گٔے أزِکۍ مثال 10 لچھ رۄپیہِ۔ گۄڈٕ کتہِ 10، اَمہِ زیادَے، 20، 25۔ دوٚپُس، "تِم 4000 دینار چھی، وَلہٕ أمِس دِمو۔" دوٚپُس، دیُتنَس دینار، مگر اِمامَن دوٚپُس، "نیر دروازٕ نیٚبٕرۍ۔" دروازَس ٲس اِمام حسن مجتبیٰ ہَس کھرٛپ اَکھ، کھرٛپ۔ اِمامَن تُلۍ اَتھَس کٮ۪تھ یِم دینار پونٛسہٕ، کھرٛپہِ کِنۍ ترٛووُن اَتھٕ۔ دوٚپُس، "رَٹھ۔" وجہ کیٛاہ چھُ اَتھ؟ برٛونٛہہ کَنہِ دِتہِ سیوٚدُے، یہِ ژوٗرِ ژوٗرِ دیُن۔ بُتھ تہِ نہٕ، یعنی ژٕ ما منٛدچھکھ میٲنِس بُتھِس کُن چھُ پتہٕ رٹکھ پونٛسہٕ، بہٕ کرے تَمہِ خٲطرٕ تہِ انتظام ژےٚ۔ دروازٕ پٔتۍ کِنۍ روزے، پتہٕ پِلناوے پونٛسہٕ کھرٛپہِ منٛز رٹھ۔ پتہٕ کیٛاہ ووٚننس؟ دوٚپنس، "انی الیک معتذر"، یو، مےٚ دِزِ معٲفی، مےٚ دیُتُے کمٕے۔ یہِ کیٛاہ گوٚو؟ یہِ گوٚو نہٕ استکثار الطاعہ کینٛہہ، یعنی پننِس اطاعتس پٮ۪ٹھ فخر نہٕ کرُن کینٛہہ، بوٚڑ نہٕ زانُن پنٕنۍ اطاعت کینٛہہ۔ یعنی مےٚ کٔر اطاعت، پتہٕ زانٕنۍ بوٚڑ۔ نفرا آو بخدمتِ امام جواد، امام محمد تقی، نٔیمِس امامس علیہ السلامس نِشن۔ یہِ چھُ دوس نٔیمِس امامس، دوس کیٛاہ؟ صحابی، انصارو منٛزٕ۔ دوران دوران آو، یا امام، آز چھُ سٮ۪ٹھاہ خۄش۔ امامن ووٚنُس، خبر کیٛازِ؟ یا امام، بہٕ چھُس سٮ۪ٹھاہ خۄش آز، دِلٕکۍ پردٕ شیہلے مےٚ۔ دوٚپُس، کیٛازِ؟ مُمکِن چھُ کُنہِ ساتہٕ چھُنہٕ کانٛہہ نفر ریاکٲری کران کینٛہہ۔ مثال، کانٛہہ اژان دروازٕ، پتہٕ دپان، مےٚ سا کٔر آز بہتریٖن کٲم، فلٲنۍ کورِ مٲلِس ٲس کوٗر نکھٕ والٕنۍ، مےٚ دِتۍ پتہٕ چندٕ منٛز پونٛسہٕ، پتہٕ گژھان خۄش اتھ پٮ۪ٹھ أنٛدروٗنی، لُکن ہاونہٕ خٲطرٕ نہٕ آسان۔ مگر اتھ پٮ۪ٹھ خۄش گژھان تہٕ مطمئن گژھان، دپان، بس، مےٚ کٔر بٔڑ کٲم۔ یہِ چھُ بذاتِ خود غلط چیٖز۔ ولو چھُ لُکن ہاونہٕ خٲطرٕ تہِ آسہِ نہٕ کِہیٖنۍ، مگر اتھ پٮ۪ٹھ زبردست سُہ بٔڑ زانٕنۍ، مےٚ کٔر کٲمہ۔ یہِ یُتُے زِ بُزرگ بناوٕنۍ پنٕنۍ عقل، مےٚ کٔر کٲمہ، یہِ گژھِ نہٕ انسان زٕہٕنۍ ذہنس منٛز تھاوُن، مےٚ کٔر کٲمہ، نہ۔ اتھ چھِ ونان استکثار الطاعہ، یہِ چھُ گۄناہ۔ بلکہِ یہِ چھُ سُہ عادت، یہِ چھُ انسانس گۄناہس کُن نِوان۔ نفر آو دوران دوران امام محمد تقی علیہ الصلوۃ والسلامس، نٔیمِس امامس نِش، مولا، دِلٕکۍ پردٕ شیہلییِم آز۔ دوٚپُس، کیازِ؟ دوٚپُس، مولا، آز آیہِ 10-15 فقیٖر مےٚ گرٕ، تِم کھیٲیِم، چٲیِم، اصٕل پٲٹھۍ دِل شیہلیوم۔ کُنہِ ساتہٕ چھُ انسان ونان تہِ، ضروٗری چھُنہٕ ہاونہٕ خٲطرٕ ونان۔ خۄش گژھان انسان، پتہٕ ونان، آز ہسا کوٚر مےٚ یِتھ پٲٹھۍ۔ أمۍ تہِ ووٚن یِتھے پٲٹھۍ۔ مولاہن ترٲوٕس نظر، امام محمد تقی علیہ السلام، نٔیِم امامن ترٲوٕس نظر، دوٚپنس، آ، قرآن چھُے نا پوٚرمُت؟ مولا، مےٚ کوٚرا غلط کینٛہہ؟ دوٚپُس، قرآن چھُے نا پوٚرمُت؟ قرآنِ مجیدس منٛز چھُنا خداوندِ کریم فرمان، "ولا تبطلوا صدقاتكم بالمن والأذى"، پنٕنۍ دِتمٕتۍ صدقہٕ مہٕ کٔرِو بٲطِل مِنت تھاونہٕ سۭتۍ۔ مثال، بہٕ دِمہٕ کٲنٛسہِ صدقہٕ، پتہٕ تھاوس مِنت، وٕچھ تہٕ تَمہِ دۄہ دیُت مےٚ، نتہٕ چھَکھ بیٚچھان کُنہِ جایہِ۔ یہِ کیٛاہ گوٚو؟ صدقہٕ دیُن أتی کرُن بٲطِل۔ مِنت ییٚلہِ ژےٚ تھٲوٕتھ یا آزار دیُتُکھ یا ووٚنُتھ، پرچار کوٚرُتھ، مےٚ بٲگروو یہِ، مےٚ بٲگروو یہِ، مےٚ مۄکلیو، اتھ چھُنہٕ پتہٕ ویلیو کٕہٕنۍ۔ اتھ صدقس چھُنہٕ کٕہٕنۍ تہِ ویلیو، کٕہٕنۍ تہِ ویلیو۔ امامن ووٚننس، خۄش چھُکھٕ گژھان پننہِ عملہِ پٮ۪ٹھ؟ خۄش گوکھٕ؟ ژےٚ چھُے نا قرآن پوٚرمُت؟ "ولا تبطلوا صدقاتكم بالمن والأذى"۔ پنٕنۍ صدقہٕ مہٕ کٔرِو بٲطِل مِنت تھاونہٕ سۭتۍ، مِنت مہٕ تھٲیِو۔ یہِ گوٚو پریشان، یہِ گوٚو شرمندٕ، مولا غلطی گٔیَم، مگر مےٚ نہ حظ اوس نہٕ غرض یہِ کینٛہہ۔ بے چون شیعہ چھُس، بے چون مانن وول چھُس، بہٕ چھُس چانیو خاص شیعو منٛزٕ۔ مولاہن دوٚپُس، بس وۄنۍ کر ژھۄپہٕ۔ یُس ژٕ وۄنۍ ونان چھُکھ نا، بہٕ چھُس چانیو خاص شیعو منٛزٕ، میون دِل تہِ چھُکھ آزُر تہٕ رنجناوان، ملٲیکن ہُنٛد دِل تہِ چھُکھ رنجناوان۔ مولا، اتھ تہِ چھا غلطی؟ دوٚپُس، یہِ چھُ غلط۔ گوٚو، اتھ پٮ۪ٹھ تہِ کوٚرُتھ ژےٚ فخر۔ گۄڈٕ کوٚرُتھ ہُتھ عملہِ پٮ۪ٹھ فخر، وۄنۍ چھُکھ کران فخر، بہٕ چھُس شیعہ چون۔ فخر مہٕ کر، دپ خبر کوتاہی ما چھم کانٛہہ۔ دوٚپُس، وَن استغفر اللہ، ووٚنُن استغفر اللہ۔ دوٚپُس، أتھۍ چھِ وَنان استکثار الطاعہ، اطاعت بٔڑ بناوٕنۍ، یعنی پَنُن پان دَپُن، مےٚ برابر تہِ چھا کانٛہہ وۄنۍ؟ خۄش گژھُن پنٛنٮ۪ن عملن پٮ۪ٹھ۔ پنٛنٮ۪ن عملن پٮ۪ٹھ چھُنہٕ خۄش یِوان گژھنہٕ کینٛہہ۔ یِم تہِ ژٕ نیک کامہِ کَرَکھ، خۄش چھُنہٕ یِوان گژھنہٕ۔ نہ۔ ہمیشہِ گژھِ دَپُن، مےٚ کٔر یہِ نیک کٲم، کیٛاہ پتہ قبوٗل چھا کِنہٕ نہ۔ خۄدایا، مےٚ کٔر یہِ عمل، وۄنۍ کٔرۍ زِ قبوٗل پانے۔ وۄنۍ کٔرۍ زِ قبوٗل پانے۔ یہِ ؤنۍ زَن مےٚ کٔر عمل، بس، وۄنۍ چھُس بہٕ خۄش، سیٹسفاے اَتھ پٮ۪ٹھ۔ عمل کرنہٕ پتہٕ گژھِ نہٕ مطمئن عملہِ پٮ۪ٹھ گژھُن زٕہٕنۍ۔ مطمئن گژھِ نہٕ کرُن، یعنی قناعت گژھِ نہٕ عملہِ پٮ۪ٹھ کرُن زٕہٕنۍ۔ دَپُن گژھِ، بہٕ کرٕ ہا بیٚیہِ زیادٕ، کیٛاہ پتہ یہِ چھا ما قبوٗل کِنہٕ یہِ چھا ما قبوٗل، یہِ چھا ما قبوٗل کِنہٕ یہِ چھا ما قبوٗل۔ البتہ گۄناہ کٔرِتھ گژھِ نہٕ دَپُن، گۄناہ کوٚر، وَلہٕ سہلٕے چھُ، یہِ اوس لوٚت گۄناہ۔ گۄناہ گژھِ بوٚڑ زانُن، عمل گژھِ لۄکٕٹ زانُن۔ عمل گژھِ لٔژ زانٕنۍ، بٔڑ گژھِ نہٕ زانٕنۍ۔ گۄناہ گژھِ بوٚڑ زانُن، لوٚت گژھِ نہٕ زانُن کِہیٖنۍ۔ اکھ صلوات۔ ییٚمۍ مفاتیح الجنان چھےٚ نا لیٚچھمٕژ دُعاہن ہٕنٛز کِتاب، أمِس عٲلمس کیٛاہ اوس ناو؟ تۄہہِ چھُو سارنٕے یاد، بہران چھُو نہٕ وننس۔ شیخ عباس قمی۔ شیخ عباس قمی۔ یُس نہٕ معموٗلی انسان کینٛہہ۔ یُس نہٕ معموٗلی انسان کینٛہہ۔ أمۍ چھِ پتہٕ واریاہ کِتاب لیٚچھمٕژ، سفینۃ البحار چھِ أمۍ لیٚچھمٕژ، مفاتیح الجنان چھَن لیٚچھمٕژ، فوائد الرضویہ چھَن لیٚچھمٕژ۔ اکھ کِتابا چھِ أمِس شیخ عباس قمی سٕنٛز فوائد الرضویہ، یعنی یتھ زمانس منٛز یہِ شیخ عباس قمی عالم اوس، أمِس ہیوٗ اوس نہٕ بیٛاکھ عٲلم تتھ زمانس منٛز۔ یہِ گژھِ تھاوُن ذہنس منٛز۔ یا اتھ جایہِ، یتھ جایہِ یہِ اوس، اتھ جایہِ اوس نہٕ بیٛاکھ أمِس ہیوٗ عٲلم کٕہٕنۍ۔ فوائد الرضویس منٛز چھُ أمۍ لیوٚکھمُت علماہن ہٕنٛز دٔلیٖل، عٲلمن ہُنٛد حال، فلٲنۍ عٲلمس اوس یِتھ پٲٹھۍ، فلٲنۍ عٲلمہٕ سٕنٛز بایوگرافی ٲس یہِ، فلٲنۍ عٲلمس گوٚو یہِ، فلٲنۍ عٲلمن ہٕنٛز داستان لیٚچھمٕژ اتھ پٮ۪ٹھ۔ پتہٕ پرٛژھُکھ أمِس، دوٚپہس، ہے، ژےٚ چھے مُختٔلِف عٲلمن ہٕنٛز داستان لیٚچھمٕژ فوائد الرضویس منٛز، پنٕنۍ داستان تہِ لیکھ زِ اتھ منٛز۔ دوٚپُن، بہٕ ما چھُسٕے عٲلم، بہٕ کتہِ چھُس، کتہِ تِم تہٕ کتہِ بہٕ؟ کتہِ تِم تہٕ کتہِ فخر نہٕ۔ یہِ اوس جوان شیخ عباس قمی، مٲلِس سۭتۍ گوٚو مشہد زیارتس۔ مشہد گوٚو زیارتس۔ أمۍ آسہٕ واریاہ کِتاب لیچھمٕژ، مگر أمۍ اوس نہٕ زانٛہہ ووٚنمُت مٲلِس، "ٹاٹھا، مےٚ لیچھ یہِ کِتاب، مےٚ لیچھ یہِ کِتاب، مےٚ لیچھ"، نہٕ، أمۍ ٲس ژھۄپہٕ کٔرمٕژ۔ کیٛازِ بٔڑۍ نفر چھِ یِتھی آسان۔ تِم چھِ آسان أنٛدرٕ أنٛدرٕ تِمو واریاہ علمی کامہِ آسان انجام دِژمَژ، مگر وَنان نہٕ، وَنان چھِنہٕ تِم، وَنان چھِنہٕ تِم۔ کیٛازِ نایہِ چھَنہ، نایہِ یۄس وایان چھِ، سۄ کیٛازِ وَزان زیادٕ؟ سۄ چھِ ژھٔر آسان۔ نایہِ چھےٚ ژھٔر آسان۔ اگر نہٕ نایہِ ژھٔر آسہِ کِہیٖنۍ، بٔرِتھ آسہِ، سۄ وَزیا؟ یُس ژھوٚر آسہِ، سُہ چھُ وَزان۔ یُس ژھوٚر آسہِ، تٔمِس چھُ شور زیادٕ، وَزان زیادٕ۔ یُس گوٚب آسہِ، یہِ چھُنہٕ وَزان۔ سیوٚدُے کَتھا چھےٚ یہِ۔ یہِ چھُنہٕ وَزان کینٛہہ۔ شیخ عباس قمی چھُ جوان، مٲلِس سۭتۍ گوٚو مشہد زیارتس۔ مشہدس منٛز چھُ بِہِتھ، اَتہِ چھُ پرٛٮ۪تھ دۄہ، یِم بیٖٹھا 10 دۄہن بیٖٹھا مشہدس منٛز، 15 دۄہن بیٖٹھا مشہدس منٛز، کۭتِس کالس بیٖٹھا مےٚ چھَنہٕ پَے۔ اَتہِ چھُ پرٛٮ۪تھ دۄہ اکھ عٲلِم یِوان، پیشن دِگر پرناوان، تُلان اکھ کِتابہ اَتھس کٮ۪تھ، بس پران مسلہٕ پانٛژھ 10۔ ہُہ مسلہٕ، یہِ مسلہٕ، یہِ مسلہٕ، یہِ دلیٖل، ہُہ حدیٖث، یہِ حدیٖث۔ مول چھُ وَنان أمِس شیخ عباس قمیَس، "وٕچھ، وٕچھ عٲلِم کُس گوٚو۔ مےٚ سوزیمَکھ ژٕ پَرنہِ، مےٚ وَنے ژےٚ یُتھُے عٲلِم بَنُن۔ وٕچھ، ژٕ بَنیوکھ نہٕ مگر۔" شیخ عباس قمی چھُنہٕ واپس وَنان۔ شیخ عباس قمی چھُنہٕ کِہیٖنۍ وَنان واپس۔ شیخ عباس قمیَن ترٛٲو نظر۔ یۄس أمِس عٲلمَس کِتاب اَتھَس کٮ۪تھ چھےٚ، ییٚمہِ پٮ۪ٹھ یہِ واز پَران چھُ، سۄ کِتاب چھِ أمی لیٚچھمٕژ شیخ عباس قمیَن۔ أمِس چھُ پَنُن مول وَنان، "وٕچھ، دِ نظر عٲلِم کُس گوٚو۔ مےٚ سوزیکھ ژٕ حوزہ علمیَس منٛز عٲلِم بَننہِ، یُتھُے بَنَکھ۔ وٕچھ، واز ژٕ چھُکھ نہٕ پَرٲنی کینٛہہ۔" یہِ ووٚن نہٕ سُہ، "ٹاٹھا، یہِ ہا چھِ مے لیٚچھمٕژ۔" نہ، ژھۄپہٕ۔ دۄہ تارٕ مار گٔے، ژور دۄہ گٔیا، پانٛژھ دۄہ گٔیا، کٔمۍ تام ووٚن أمِس عٲلمَس، "یو، ژےٚ چھے پَے ژےٚ کُس چھُے جماعتَس منٛز آسان؟" دوٚپُس، "کُس؟" دوٚپُس، "شیخ عباس قمی رحمت اللہ علیہ۔" ہُمِس کٔرٕن تھار۔ "مےٚ چھا شیخ عباس قمی مسجد جماعتَس منٛز؟" دوٚپُس، "آ، سُے چھُ۔" دوٚپُس، "مےٚ ہٲوزٮ۪ن پگاہ۔" دوٚپُس، "ہاے کہِ یُس پٔتۍ کِنۍ بِہِتھ چھُ، گوٚو شیخ عباس قمی۔" ہُم عٲلمن ترٛوو دستار تہِ پتھر، عبا تہِ پتھر، کِتاب تہِ یوکُن، جاے نماز تہِ وہرٲوٕن مٔتھۍ۔ "ژٕے پرناو نماز ییٚتہِ۔ ژٕے پرناو۔" یہِ چھُ مسجد گوہر شاد، یۄس اتٮ۪ن چھےٚ نا، وُٹھمِس امام سٕنٛز زیارتس اگر تۄہہِ منٛز گوٚمُت آسہِ کانٛہہ، تتہِ چھِ حرمس منٛز مسجد اکھ، مسجد گوہر شاد۔ امہِ کُے دلیٖل چھےٚ یہِ۔ پرناو، دوٚپُس، "ہے، بہٕ چھُس آمُت زیارتس، وۄنۍ کتہِ پرناو بہٕ نماز؟" دوٚپُس، ہے، ییٖژن دۄہن ژٕ چھُکھ، تٔژن دۄہن پرناو نماز۔ دوٚپُس، بہٕ چھُسے ٲٹھن دۄہن ییٚتہِ۔ پرنٲو اَتہِ شیخ عباس قمیَن برونٛہہ کنہِ نماز، سارے پٔر أمِس پتہٕ پتہٕ۔ مول تہِ گوٚو حٲران، ہے، میون نیٚچو کُس بلاے چھُ؟ دوٚپُس، ہے، بہٕ اوسُس چٲنی کِتاب اوترٕ پٮ۪ٹھ یِمن ونان۔ اکہِ دۄہ چھُ شیخ عباس قمی رحمت اللہ علیہ نماز پرناوان تہٕ رکوعس منٛز یانۍ ووٚتھ پٔتۍ کِنۍ گوٚو، یا اللہ۔ یہِ مگر امامس چھُ تران فکرِ، رکوعس منٛز اگر آسہِ نا، اگر نفر ییٚتٮ۪ن کرِ یا اللہ، یہِ دپہِ نہ، نفر چھُ مےٚ تھوڑا کمٕے پٔتۍ کِنۍ۔ اگر دروازس نِش کرِ یا اللہ، أمِس باسہِ نفر کتٮ۪ن چھُ کران یا اللہ۔ اگر ہوٗتٮ۪ن کرِ گیٹس نِش یا اللہ، ییٚمِس باسہِ یہِ چھُ خبر کوٗتاہ دوٗر۔ آواز چھِ باسان یہِ نفر کوٗتاہ دوٗر چھُ۔ شیخ عباس قمی چھُ محرابس منٛز، أمۍ کوٚر سبحان ربی العظیم، یہِ گوٚو یا اللہ دوٗرِ۔ یُتُے گوٚو أمِس ذہنس منٛز، دوٚپُن، "ألٕے، مےٚ پتہ چھِ واریاہ نماز پران۔" یُتُے سوٗنٛچُن ذہنس منٛز، دوٚپُن، "آز چھِ مےٚ پتہٕ واریاہ نماز پران۔" کیٛازِ یا اللہ گوٚو واریاہ پتہٕ کنہِ، مطلب گوٚو تٔمِس چھِ صفہٕ گٔنٛڈمٕتۍ کتٮ۪ن؟ پتھ کُن۔ مےٚ پتہٕ چھِ آز واریاہ نماز پران۔ نماز مۄکلٲوٕن، دوٚپُن، مےٚ گوٚو تکبر۔ خدایا، مےٚ زون پننہِ جایہِ، بہٕ چھُس کُس تام، مےٚ پتہٕ چھِ آز واریاہ پران نماز۔ نماز ترٲوٕن تٔتی، ووٚتھ ژوٚل۔ دوٚپُن، مےٚ آو شیطان یِہے نماز لٲگِتھ۔ گوٚو، شیطان چھُ سُہ اکھ وجوٗدہ اکھ، یہِ چھُنہٕ کانٛہہ تہِ مرحلہٕ پرٕ ترٛاوان کینٛہہ۔ یپٲرۍ أمِس تگہِ، تمہِ مرحلہٕ کِنۍ چھُ یِوان۔ ییٚمہِ چنلہِ کِنۍ أمِس تگہِ، تمے چنلہِ چھُ اژان۔ یپٲرۍ أمِس چلہِ، تپٲری چھُ یِوان۔ کٲنٛسہِ چھُنہٕ بخچان شیطان کینٛہہ، الا عبادک منہم المخلصین۔ بھائی، یِم پاک تریٖن آسن، اکھ گٔے معصومیٖن، بیٚیہِ گٔے تِم یِم معصومیٖنن ہٕنٛدۍ فرزند چھِ، معصومیٖن تالی، تالی معصوم۔ تِمن تہِ چھُ پتہٕ شیطانس چھُنہٕ تور تسلط آسان۔ مثال حضرت زینب کبریٰ سلام اللہ علیہا، حضرت عباس، یِم ما چھِ معصوم؟ مگر یِم چھِ معصوم۔ کیازِ یِم چھِ، یِہُنٛد تقویٰ، شرف، تھزر چھُ تتھ مرتبس تہٕ یِم تہِ چھِ وۄنۍ معصومٕے۔ مگر 14 معصومن چھِ عصمت میلیمٕژ خداے سٕنٛدِ طرفہٕ۔ حضرت عباس، جناب زینب سلام اللہ علیہا، یِمن چھِ عصمت لٔبمٕژ، کسبی عصمت۔ یِم چھِ اتھ مقامس پٮ۪ٹھ وٲتمٕتۍ، یِم تہِ چھِ وۄنۍ معصوم سٕنٛدِس درجس پٮ۪ٹھ۔ کٕہٕنۍ فرق چھنہٕ، کٕہٕنۍ فرق چھنہٕ۔ گوٚو، یِمن پٮ۪ٹھ تہِ ہیٚکہِ نہٕ شیطان تسلط کٔرِتھ۔ اسہِ ہِوٮ۪ن عام انسانن پٮ۪ٹھ چھُ شیطان تسلط کران۔ توے دپان، کتاب اکھ چھےٚ، اتھ چھِ ونان خورشید خاور شبہائے پشاور۔ یہِ اوس برونٛہہ ڈسکس لوٚگمُت پشاورس منٛز، پاکستانس منٛز۔ بوٚڑ بارٕ عالم اوس، أمِس ونان سلطان الواعظین۔ أمی کوٚر ڈسکس اہلِ سنتن سۭتۍ 10 دۄہن۔ تِمن دۄہن ٲسۍ نہٕ موبایل کینٛہہ، پتہٕ کھسہِ ہا یہِ ڈسکس یوٗٹیوٗبس پٮ۪ٹھ۔ ییٚلہِ نہٕ کِہیٖنۍ اوس، پتہٕ اوس لیکھن وول لیکھان ہورٕ، آز گوٚو یہِ ڈسکس، ہُمۍ ووٚن یہِ، ییٚمۍ ووٚن یہِ۔ 10مہِ دۄہ کوٚر ہینڈس اپ یِمو اہلِ سنتو عالمِ دیٖنو اسہِ ہور۔ مےٚ نِش چھےٚ یہِ موٗجوٗد، یہِ کِتاب، اردو پٲٹھۍ تہِ چھےٚ یہِ موٗجوٗد، فارسیَس منٛز تہِ چھےٚ، انگلشس منٛز تہِ چھےٚ، دُنیاہَس منٛز چھِ موٗجوٗد۔ تۄہہِ اگر یہِ کِتاب پرٕنۍ آسہِ، پٔرۍزیو۔ اتھ منٛز چھُ 10 دۄہن کیٛاہ ڈسکس گوٚو، یہِ چھُ اتھ کِتابہِ منٛز لیکھِتھ۔ 10 دۄہہِ پتہٕ چھِ سٲری سُنی وۄتھان تھوٚد، دپان چھِ، بس اسہِ ہور تۄہہِ شیعو زیوٗنوٕ۔ أمۍ سٕے عٲلمس، ییٚمۍ یہِ ڈسکس کوٚر کُنُے زوٚنُے سُنین مقابلہٕ، أمِس ٲسۍ ونان سلطان الواعظین۔ کیٛاہ تام اوس أمِس ناو، آیت اللہ سید محمد، یُتھُے ہیوٗ۔ دپان یِہوٚے سلطان الواعظین، بہٕ گوس اَتٮ۪ن سامرا، ییٚتٮ۪ن امام زمان علیہ الصلوۃ والسلام سُنٛد سرداب مقدس چھُ، ییٚتٮ۪ن امام زمانن غیبت کٔرمٕژ چھےٚ اختیار۔ بہٕ چھُس تٔتھۍ سردابس نِش بِہِتھ، مفاتیح الجنان چھُم اتھس کٮ۪تھ۔ مفاتیح کٔمۍ چھےٚ لیٚچھمٕژ؟ شیخ عباس قمی۔ مفاتیح چھُم اتھس کٮ۪تھ، بہٕ چھُس دعا پران۔ أتھۍ منٛز آو بٕڈا اکھ بیوٗٹھ یوکُن۔ بٕڈا اکھ بیوٗٹھ یوکُن۔ دوٚپُن، تَلہٕ سا مےٚ دِ مفاتیح، بہٕ تہِ پرٕ ہا دعا۔ دوٚپمَس، رَٹھ، پَر وۄنۍ ژٕ دعا۔ تہٕ بٕڈن ووٚننم، دوٚپُن، چھا ٹھیٖک کِتاب؟ اَہن سا، کیٛازِ؟ یہِ شیخ عباس قمیَن چھےٚ لیٚچھمٕژ۔ ییٚلہِ نہٕ یہِ آسہِ ٹھیٖک، تہٕ اَدٕ کیٛاہ؟ دوٚپمَس، واریاہ کِتاب چھَنہٕ لیکھنہٕ آمژٕ، یِہوٚے یٲژ ما چھےٚ؟ کٔمۍ ووٚنُس؟ أمۍ بٕڈن، یُس شیخ بُڈٕ اوس، دستار لٲگِتھ، بُزرگ بُڈٕ۔ واریاہ چھِ کِتاب لیکھنہٕ آمٕژ، یِژٕے یٲژ ما چھےٚ؟ دَپان ییٚمِس کھٔژ سلطان الواعظینَس یہِ شرارت ہِش، دوٚپمَس، ہاں، کیٛاہ چھُکھ وَنان؟ یورٕ آس کَنَس تَل بیٛاکھ، دوٚپمَس، یِہوٚے گوٚو شیخ عباس قمی، ییٚمۍ یہِ کِتاب لیٚچھمٕژ چھےٚ۔ مےٚ توٚگا وَنُن کینٛہہ؟ ییٚمۍ بُزرگن یہِ ووٚننس کہِ مفاتیحس کھۄتہٕ چھےٚ کِتاب، یِژٕے یٲژ چھَنہٕ کینٛہہ، سۄ کیٛاہ، تِم کیٛازِ چھِو نہٕ پران تہٕ یِہوٚے چھِو پران؟ أمۍ دوٚپنس، یہِ چھےٚ تٔمۍ لیٚچھمٕژ یُس اتھ تھوٚد اوس، ییٚمۍ یہِ سٲرٕے عملٲومٕژ ٲس مفاتیح، پتہٕ لیٚچھِن۔ ہُمۍ دوٚپُس، مےٚ چھَنہٕ باسان سُہ اوس اتھ لایق کِہیٖنۍ۔ کٔمۍ تام ووٚنُس یورٕ، ژےٚ چھے پَے یہِ بُڈٕ کُس چھُ کَتھ کَران؟ یِہوٚے گوٚو پانَے شیخ عباس قمی، ییٚمۍ یہِ مفاتیح لیٚچھمٕژ۔ گوٚو پننہِ عملہِ پٮ۪ٹھ تکبر نہٕ زانٛہہ، تیٚلہِ چھُ گۄناہ کران۔ سیٹسفاے تہٕ مطمئن گژھِ نہٕ پننہِ عملہِ پٮ۪ٹھ روزُن، بس مےٚ برابر چھُنہٕ وۄنۍ کٕہٕنۍ۔ نہ، کیازِ ہمیشہِ چھُ کانٛہہ نتہٕ کانٛہہ نۄقُص چھُ موجود آسان، کانٛہہ نتہٕ کانٛہہ نۄقُص چھُ موجود آسان۔ اکھ صلوات پٔرِو۔ علماءن ہٕنٛدِس شرعی حالس منٛز چھِ اکھ کتھا اکھ لیکھِتھ، حضرت آغائے بروجردی ٲسۍ بٔڑ بارٕ عٲلم۔ اگر بہٕ وُنہِ ییٚتٮ۪ن ممبرس پٮ۪ٹھ بِہِتھ چھُس، یہِ ہسا یہِ، تُہۍ تہِ یِیِو، بیٛاکھ تہِ یی، بس کرِ مےٚ تعریٖف، بہٕ آسہٕ ممبرسٕے پٮ۪ٹھ بِہِتھ، تُہۍ کٔرِو میٲنۍ تعریٖف، خۄشی گژھٕ بہٕ، چلو ٹھیٖکھٕے گوٚو۔ مجلس چھےٚ اَکہِ دۄہ، 21 ماہِ رمضان چھُ ایرانس منٛز، تہٕ آغائے بروجردی آیہِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، بُزرگ عٲلمِ دیٖن کھٔتۍ ممبرس تہٕ بیٖٹھۍ۔ نفرا ووٚتھ پٔرِن شعر آغائے بروجردی سٕنٛز تعریٖف۔ شبِ شہادتِ مولا علی علیہ السلام کٔرٕن آیت اللہ بروجردی سٕنٛز۔ آغائے بروجردی رُکوو، دوٚپُس، میٲنۍ تعریٖف نہٕ ییٚتٮ۪ن کِہیٖنۍ۔ یعنی سخ چھُ انسان گژھان، اگر کانٛہہ عالمِ دیٖن پکان آسہِ، گاڑِ کھسان آسہِ، گاڑِ وسان آسہِ، پتہٕ بناوو کلپ، پتہٕ ترٛاووس نوحہ سۭتۍ۔ غلط چھُ یہِ۔ نوحہ کتہِ؟ اسہِ ہی حقیٖر کتہِ؟ چھُنہ؟ زانٛہہ گژھِ نہٕ کٲنٛسہِ ہٕنٛدِس کلپس سۭتۍ نوحہ گژھِ نہٕ ترٛاوُن۔ نوحہ کتہِ؟ یہِ کٔمِس خٲطرٕ آو وننہٕ؟ امام حسین۔ اسہِ ہی گۄناہ گار کتہِ؟ أسۍ چھا تِمن ہی؟ تِمن ہی چھِنہٕ أسۍ۔ گاڑِ کھسنس تہٕ وسنس چھِنہٕ نوحہ۔ کینٛہہ، نہ۔ آ، مجلس چھےٚ چلان، اتٮ۪ن ہیٚکِو تُہۍ نوحہ لگٲوِتھ، یہِ چھُ مجلسٕے چلان، یہِ چھُ ذِکرِ حسینٕے علیہ السلام چلان، یہِ چھُ اکھ مسلہٕ۔ بیٛاکھ پکنس وکنس چھُنہٕ یہِ۔ یہِ چھُ، یہِ ہسا یہِ، أمِس چھُ ناو حضرت آغائے بروجردی۔ یہِ چھُ ممبرس پٮ۪ٹھ بِہِتھ، نفرا ووٚتھ، کٔرنس تعریٖف۔ آغائے بروجردی، چٲنۍ شان چھےٚ یہِ، چون تھزر چھُ یہِ، چون مرتبہٕ چھُ یہِ۔ آغائے بروجردی ووٚن، ژھۄپہٕ کر۔ اگر مےٚ منٛز پٔزۍ پٲٹھۍ یِم خصلت چھےٚ، توتہِ چھُکھ ژٕ گۄناہ کران۔ اگر نہٕ مےٚ منٛز چھےٚ یِم خصلت، یہِ ژٕ ونان چھُکھ، یِم تعریٖف کران چھُکھ، توتہِ چھُکھ گۄناہ کران۔ کیازِ؟ اگر مےٚ منٛز یِم خصلت آسنٕے نہٕ، یِم خوٗبی آسنٕے نہٕ، ژٕ کرکھ میٲنۍ خوٗبی بیان، گوٚو تیٚلہِ چھُکھ اَپُز ونان، گۄناہ چھِ۔ وۄنۍ اگر مےٚ منٛز یِم خوٗبی چھےٚ، تہٕ چھُکھ کران بیان، توتہِ چھُکھ گۄناہ کران۔ کیازِ؟ یہِ ممبر آو سجاونہٕ حضرت علی علیہ السلام سٕنٛدِ شہادتہٕ خٲطرٕ وٕنکیٚس۔ یِم لُکھ آیہِ دعوت دِنہٕ کٔمۍ سٕنٛدِ خٲطرٕ؟ مولا سٕنٛدِس شہادتہٕ کِس دعوتس پٮ۪ٹھ۔ ییٚتہِ چھُکھ ژٕ میٲنۍ تعریٖف کران، حق الناس چھُکھ ضایع کران۔ گۄناہ چھِ۔ یِم چھِنہٕ میانہِ خٲطرٕ آمٕتۍ۔ یِم چھِ آمٕتۍ امام علی علیہ السلام سٕنٛز شہادت بوزنہِ۔ یہِ ممبر چھُنہٕ میانہِ خٲطرٕ، یہِ چھُ اصلی تٔمۍ سٕنٛدِ خٲطرٕ، یُس مولا علی علیہ السلام سٕنٛدِ خٲطرٕ یہِ وَنہِ۔ گوٚو تِم گۄناہ یِمن کُن نہٕ أسۍ دھیانٕے دِوان چھِ۔ زٕ گۄناہ ووٚن مےٚ آز۔ اکھ گوٚو استکثار الطاعہ، پنٕنۍ اطاعت مانٕنۍ بٔڑ۔ مےٚ سا کٔر اطاعت، بیٚیہِ کٔرا کٲنٛسہِ؟ فخر کرُن پننِس اطاعتس پٮ۪ٹھ، خۄش گژھُن پننہِ نیک کامہِ پٮ۪ٹھ۔ نہ، یہِ چھُ گۄناہ اکھ۔ یہِ چھُ انسانس گۄناہس کُن نِوان۔ دوٚیِم عمل، استحقار المعصیہ، گۄناہ کرُن، گۄناہ کٔرِتھ یہِ گۄناہ لوٚت زانُن۔ وَلہٕ وۄنۍ کیٛاہ گژھِ، سہلٕے چھُ، اَمہِ سۭتۍ گژھِ نہٕ۔ یہِ چھُ بٔڑ بار گۄناہ زٕ۔ پنٕنۍ عمل بٔڑ زانٕنۍ تہٕ گۄناہ لوٚت زانُن۔ اتھ گژھِ ادلہِ بدلہٕ گژھُن۔ عمل گژھِ کیٛاہ زانٕنۍ؟ لوٚژ۔ گۄناہ کیٛاہ گژھِ مانُن؟ گوٚب۔ ییٚلہِ تہِ أسۍ اہلِ بیتن کُن نظر چھِنہ تراوان، چاہے حضرت فاطمۃ الزہرا سلام اللہ علیہا ٲسِن یا باقٕے اہل البیت ٲسِن، ییٚلہِ تہِ اہلِ بیتن ہٕنٛز زندگی کُنہِ جایہِ میلیو نہٕ تۄہہِ، اہلِ بیتو چھُ فخر کوٚرمُت پننٮ۪ن عبادتن پٮ۪ٹھ۔ کُنہِ جایہِ تہِ چھُنہٕ اَسہِ میلان اہلِ بیت چھِ فخر کران، کُنہِ جایہِ چھُنہٕ میلان۔ اہلِ بیتن ہٕنٛدۍ دٔسۍ چھُنہٕ کانٛہہ فخر آمُت، بلکہِ اہلِ بیتن ہٕنٛدۍ وافر چھِ اَسہِ منٛز یہِ ہسا یہِ دعا، خدایا ہل لی، خدایا سانہِ خٲطرٕ کیٛاہ، وما لی، سانہِ خٲطرٕ کیٛاہ۔ صحیفہ سجادیہ چھےٚ امام زین العابدین علیہ الصلوۃ والسلام سٕنٛز کِتاب، یِم دعا ؤنۍمٕتۍ چھِ، تَتھ منٛز وٕچھِو تُہۍ امام کِتھ پٲٹھۍ چھُ پَنُن دۄکھ بَران اَتھ منٛز، وَنان کیٛاہ چھُ امام، خۄدایَس منٛگان، منٛگ منٛگ کران۔ یہِ چھِ سیٖرت حضرت زہرا سلام اللہ علیہا سٕنٛز۔ ییٚلہِ تہِ دعا کرِ ہے، گۄڈٕ کرِ ہے ہمساین خٲطرٕ دعا، پتہٕ ٲس پننٮ۪ن گرٕ بٲژن دعا کران۔ مگر وٕچھِو تُہۍ، ساروی کھۄتہٕ تھوٚد چھُ اہلِ بیتٕے یتھ پوٗرٕ دُنیاہس منٛز، ساروی کھۄتہٕ ستم تہِ اہلِ بیتنٕے۔ کیازِ آز اوس دۄہس 1 ربیع الاول، زٕ مناسبت چھِ یتھ دۄہس سۭتۍ۔ اکھ مناسبت چھِ کہِ أزکہِ دۄہ آو دروازٕ زالنہٕ حضرت فاطمۃ الزہرا، یعنی اتھ دروازس آو نار دِنہٕ۔ یہِ چھِ اکھ روایت۔ أزکُے دۄہ چھُ ییٚمہِ دۄہ کٔشیٖرِ ہٕنٛدۍ بٔڑ بار عالمِ دیٖن، یِمو کٔشیٖرِ منٛز مذہبِ حق واتنوو، تبلیغ کوٚرُکھ تہٕ کٲشِرۍ شیعہ پھیرنٲوِکھ، تِم گٔے حضرت میٖر شمس الدین عراقی، آز آیہِ تِم شہیٖد کرنہٕ۔ گوٚو، یتھ دۄہس چھِ زٕ مناسبت، یِم ژوڈرٕ دفن چھِ۔ تِم آیہِ ایران پٮ۪ٹھ، حضرت میٖر شمس الدین عراقی وٲتۍ کرگِل، گلگت بلتستان، اتہِ پھیرنٲوِکھ سٲری شیعہ، مذہبِ جعفریہ کرنٲوِکھ قبوٗل۔ پتہٕ وٲتۍ کٔشیٖرِ، ییٚتہِ آیہِ پتہٕ شہیٖد کرنہٕ، ییٚتہِ تہِ پھیرنٲوِکھ شیعہ۔ پتہٕ گٔے تِم دفن زٔڈۍ بل، ییٚتٮ۪ن وٕنکیٚس تہِ تٔمۍ سُنٛد آستان بنٲوِتھ چھُ۔ پتہٕ دوٚپ شاید اتہِ یِم علاقس، اتہِ زٔڈۍ بلس أنٛدۍ پٔکۍ یِم ناصبی روزان ٲسۍ، نایُٹ، گوجوور وغیرہ، یِم اتِکۍ ما یِن، یِم ما کرن حملہٕ اتھ قبرِ تہٕ أمِس ما کڑن أمۍ سُنٛد بدن مبارک قبرِ منٛز نٮ۪بر۔ راتو رات آیہِ قبر نبش کرنہٕ، أمۍ سُنٛد بدن آو کڑنہٕ تتٮ۪ن، حضرت میٖر شمس الدین عراقی سُنٛد نِنہٕ آو ژوڈُر، کرنہٕ آو دفن۔ پتہٕ آیہِ ژوڈرِ أمۍ سٕنٛدِ قبرِ ہٕنٛدۍ نِشان مِٹاونہٕ، یُتھ نہٕ اور تہِ دُشمن واتن۔ پَیی ٲس نہٕ کٲنٛسہِ پتہٕ قبر أمۍ سٕنٛز کتٮ۪ن چھِ۔ تمہِ پتہٕ گٔے پتہٕ قبر نموٗدار، یہِ ہسا چھِ قبر أمۍ سٕنٛز۔ یُس حضرت آیت اللہ سرکار آغا سید مہدیَن قبرِ ہُنٛد نِشان دیُت آز برونٛہہ 100، 200 ؤری۔ یہِ روتھ کیُتھُے تُلُن، روتھ کیُتھُے نیُن، روتھ کیُتھُے دفن کرُن، قبرِ ہٕنٛدۍ نِشان مِٹاوٕنۍ، یہِ چھُ اَسہِ وراثتس منٛز۔ یہِ چھُ وراثتس منٛز حضرت زہرا سلام اللہ علیہا سٕنٛدِ طرفہٕ۔ یا علی، روتھ کیُتھ تُلزٮ۪م، روتھ کیُتھُے ؤلزٮ۪م کفن، روتھ کیُتھُے کٔرزٮ۪م جنازٕ، یُتھ نہٕ منافقن کنن گژھِ، یُتھ نہٕ تِم میٲنِس جنازس شریٖک سپدن۔ عزادارانِ حسین، رسول اللہ چھُ کائناتُک ولی، کائناتُک امام، رسول اعظم۔ أمۍ سٕنٛز کُنی کوٗر اتھ غربت کِس عالمس منٛز بے کس تہٕ بے بس یی نِنہٕ، بے کس تہٕ بے بس یی نِنہٕ، پتہٕ یی یہِ دفن کرنہٕ، پتہٕ یِن أمۍ سٕنٛدِ قبرِ ہٕنٛدۍ نِشان مٹاونہٕ۔ اتھ پٮ۪ٹھ چھُنہ ماتم؟ یہِ چھُنہ المیہ اکھ، یہِ چھُنہ افسوس اکھ کہِ ییٚمۍ اُمتن کیٛاہ کوٚر جناب زہرا سۭتۍ، کہِ أمۍ سٕنٛز کورِ ہُنٛد دروازٕ آو زالنہٕ، اتھ آو نار دِنہٕ۔ بیٚیہِ دیُت کمو نار؟ اگر یِم مُشرِک آسہٕ ہن، اسہِ اوس نہٕ ملالہٕ، اوس نہٕ اسہِ۔ اگر یِم کٲفِر آسہٕ ہن، اسہِ اوس نہٕ ملالہٕ کینٛہہ۔ نار دیُت تِمو، یِم کلمہٕ پران ٲسۍ، لا الہ الا اللہ محمد رسول اللہ۔ تِمو دیُت لا الہ کِس دروازس نار۔ یانۍ دروازس نار آو دِنہٕ، دروازٕ آو دٲرِتھ دِنہٕ، أنٛدرٕ گٔے صدا، یا علی انصرانی، علی یوٗر یِکھ نا، بہٕ آیسے دروازس تل چیٖرنہٕ۔ دوٚیِم آلو کیٛاہ گوٚو؟ فضہ، ژٕ وَلہٕ یوٗرۍ، مےٚ اَن پننِس بابُن عمامہٕ، بہٕ مٕژراو یہِ عمامہٕ، بہٕ گژھٕ بابس قبرِ پٮ۪ٹھ، بہٕ باوس دٲدۍ، دَپس، بابا، وٕچھان چھُکھا اُمتن کۄس مٔزوٗرۍ دِژٕے؟ وٕچھان چھُکھ اُمتن زولُے چانہِ کورِ ہُنٛد دروازٕ۔ کیازِ عزادارانِ حسین، یہِ دروازٕ آو گِراونہٕ جناب زہراہس پٮ۪ٹھ۔ أمۍ سُنٛد مولوٗد بچہِ، یُس أمِس شِکمہٕ مُبارکس منٛز اوس، سُہ گوٚو أتھۍ شِکمس منٛز شہیٖد۔ عزادارانِ حسین، یہِ چھُ ماتم۔ اتھ پٮ۪ٹھ چھُ واویلا، اتھ پٮ۪ٹھ چھُ مصیبت۔ ایرانس منٛز اوس اکھ عالمِ دیٖنا ممبرس پٮ۪ٹھ جناب زہرا سُنٛد درد بیان کران، اصفہانس منٛز۔ یانۍ درد بیان کوٚرُن، مجلس منٛز گوٚو آہ و بکا، اتہِ چھِ سٲری ودان، رسول اسلام سٕنٛزِ کورِ سۭتۍ کیٛاہ آو پیش۔ وۄنۍ مجلس مۄکلے، مگر اکھ چھُنہٕ ودنس تھپھ تُلان کِہیٖنۍ، یہِ چھُ کوٗنس منٛز بِہِتھ، یہِ چھُ ودان، مسلسل ودان۔ لُکو کھیوٚو بتہٕ تہِ، عزادارو کھیوٚو غذا تہِ، نیاز تہِ روٚٹ عزادارو، سٲری گٔے، مگر ہُہ چھُنہٕ ودنس تھپھ تُلان کِہیٖنۍ۔ عالمِ دیٖن ووٚتھ ممبر پٮ۪ٹھ بۄن۔ دوٚپُس، اے جوانہٕ، ساروے کوٚر گِریہ، سٲری چھِ ودان، تِم گٔے وۄنۍ سٲری پنُن گرٕ تہِ، ژٕ چھُکھ نہٕ وُنہِ ودنس تھپھ تُلان، وجہ کیٛاہ، ژٕ کیٛازِ یوٗتاہ ودان؟ دوٚپُس، اے عالمِ دیٖن، بہٕ چھُس ڈاکٹر، مگر أڈجن ہُنٛد ڈاکٹر چھُس۔ مےٚ چھےٚ پَے، اگر کٲنٛسہِ کانٛہہ اُستخان پھٕٹہِ، اتھ کۭژاہ دگ چھےٚ آسان۔ مگر ییٚمِس انسانس پہلوے مُبارکُک اُستخان پھٕٹہِ نا، پہلوے مُبارکُک اُستخان پھٕٹہِ نا، ییٖتِس کالس یہِ شاہ کھالہِ تہٕ والہِ، تٔژِ لٹہِ چھُ أمِس دگ کران۔ جناب زہرا ودان، دۄہس تہِ ٲس ودان، راتس تہِ ٲس ودان۔ ییٚلہِ جناب حیدر کرارن غسل دیُت نا جناب زہرا سلام اللہ علیہس، دپان عمامہٕ وول جناب حیدر کرارن، دوٚپنکھ، بہٕ کیازِ والہٕ نہٕ عمامہٕ، ودٕ کیازِ نہٕ؟ بہٕ اوسُس غسل دِوان جناب زہراہس، وُنہِ چھنہٕ پہلوے مُبارکہِ پٮ۪ٹھ اتھٕ پنُن تھوٚد تُلان راضیہ مرضیہ کینٛہہ۔ 18 ؤرِش کوٗر، یہِ چھِ 18 ؤرِش کوٗر، یۄس نہٕ تھوٚد ہٮ۪کان ؤتھِتھٕے۔ ییٚلہِ تہِ تھوٚد وۄتھِ ہا، اَتھٕ دِوان دیوارن۔ پتہٕ ٲس اِستادٕ گژھان۔ یا راضیہ مرضیہ، اُمتن دِژ یہِ مٔزوٗرۍ، اُمتن دِژ یہِ مٔزوٗرۍ، مُسلمانو دِژ یہِ مٔزوٗرۍ۔ دپان، یہِ مدیٖنٕکۍ آے جناب حیدر کرارس، یا علی، أمِس وَن یا وَد راتس نتہٕ وَد دۄہس۔ مولان کیٛاہ کوٚر؟ أمۍ بنوو بیت الاحزان۔ پتہٕ گٔژھ جناب زہرا توٗرۍ گژھان ودنہِ حسنین ہٮ۪تھ۔ عزادارانِ حسین، أسۍ ونوس نا یا راضیہ مرضیہ، ژےٚ آے بیت الاحزان بناونہٕ، توٗرۍ گٔیکھ ودنہِ۔ نظر ترٛاو جناب زینبس کُن، تٔمِس آو ودنس ٹھاکھ کرنہٕ، تٔمِس آو نہٕ ودنہٕ دِنہٕ، تٔمِس آو نہٕ تعزیت کرنہٕ، تٔمِس آو نہٕ تسلیت کرنہٕ۔ بایے ٲس زندانس منٛز ودان، زندانس منٛز اکہِ اندٕ ودِ ہا نا جناب زینب، گاہے آسہِ ہا بیمارِ کربلا زنجیٖر کٔرِتھ، اکہِ اندٕ کرِ ہا سکیٖنہ تریشہِ تریشہِ، بیٚکہِ اندٕ ونہن معصوم، یا زینب پۄپھ دٮ۪دی، اسہِ ہاو پننِس بابُن سر، اسہِ ہاو بابُن لول۔ جناب زینب کیٛاہ کرِ؟ یہِ ٲس نیران زندان کِس برس پٮ۪ٹھ، پتہٕ ٲس اتھ واوس گراوٕ کران، ہیا واوٕ، گژھکھ نا مدیٖنہٕ، ونکھ نا بٔڈۍ بابس میٲنۍ سلام۔ مےٚ اوس بوے فوج، سُہ سورُے گوم شہیٖد کربلہٕ کِس میدانس منٛز۔ جناب زینب کبریٰ زندان کِس برس پٮ۪ٹھ زار زار ودان، واویلا واویلا کران۔ کورِ، کورِ۔